لیکن میرا نبی صفات سے آگے ہے، اللہ کے ساتھ جڑا ہوا ہے محمد رسول۔ اللہ ذات کے ساتھ۔ کیا بات ہے۔ مصطفیٰ صرف صفات تک نہیں، رب کی ذات کے ساتھ وابستہ ہے۔ اوے دوٚپُن، "ان اللہ معنا۔" اللہ کیٛاہ چھُ وۄنۍ؟ ذات۔ تہٕ نبی چھُ وۄنۍ ذاتُک مظہر۔ پٔرِو بیٚیہِ درود شریف دستگیر صٲبن، اللهم صل على سيدنا مظهر الجلال والجمال مرآة الذات۔ یہِ نبی چھُ رب سٕنٛدِ ذاتُک تہِ ٲیِنہٕ، تہنٛدٮ۪ن صفاتن ہُنٛد تہِ ٲیِنہٕ۔ ییٚمِس رب سٕنٛز ذات چھِ زانٕنۍ، تٔمِس چھُ نبی سٕنٛدِس ذاتس منٛز فنا گژھُن۔ آیوا کتھ سمجھ؟ ییٚمِس رب سٕنٛز ذات چھِ زانٕنۍ، تٔمِس چھُ ذاتِ رسولس منٛز کیٛاہ گژھُن؟ فنا گژھُن۔ ادٕ ترٮ۪س فِکرِ خۄدا کتھ چھُ ناو۔ کیٛازِ ربن دوٚپ، یہِ نبی چھُ میٲنۍ دلیٖل۔ خبر یاد تھووا؟ یہِ چھِ میانہِ ذاتٕچ دلیٖل۔ چیٖزن ہٕنٛز نہٕ، صفات گٔے الگ، یہِ چھِ میانہِ ذاتٕچ۔ گویا ییٚمِس رب سٕنٛز ذات زانٕنۍ تہٕ مانٕنۍ پرٛزناوٕنۍ، تٔمِس چھُ زانُن، مانُن، پرٛزناوُن محمد رسول اللہ۔ ییٚلہِ وۄنۍ ذاتٕچ دلیٖل نبی چھُ تہٕ صفات کیٛاہ چھُ تیٚلہِ؟ صفاتن چھُ آلریڈی تیٚلہِ دلیٖل۔ رب سٕنٛز رحمانیت چھا ژھانڈُن، علم چھا وٕچھُن؟ یہِ سورُے صفاتن ہُنٛد مظہر ییٚلہِ نبی چھُ، وَن نبی صٲبنِس علمس منٛز روزیا کمی کینٛہہ؟ یہِ چھُ رب سُنٛد اکھ نموٗنہٕ اکھ، رب سٕنٛدٮ۪ن صفاتن ہُنٛد اکھ نموٗنہٕ اکھ۔ لہذا ییٚمِس وۄنۍ رب سٕنٛز ذات، مرآة الذات و صفات، مخزن المشاہدات۔ مخزن گوٚو آگُر، سینٹر۔ مخزن حض خزانہٕ، تہِ آسہِ۔ مخزن المشاہدات۔ دپان رب سٕنٛدٮ۪ن مشاہداتن ہُنٛد آگُر چھُ محمد۔ مستقیم تہٕ صراط، یِم چھِ زٕ لفظ۔ صراط لفظ ووٚنا خۄدایَن؟ تَلہ ؤنِو۔ صراط۔ الحمد شریف چھُنا سارنٕے یاد؟ اهدنا المستقیم۔ خۄدایا، اَسہِ پکناو۔ یا کینٛہہ لُکھ دَپان، خۄدایا، اَسہِ ہاو۔ یہِ ڈِسکس کرو نہٕ۔ کانٛہہ وَنہِ، کانٛہہ ہاو، کانٛہہ چھُ وَنان، نسا، اَسہِ پکناو۔ محدث بریلوین چھُ ترجمہٕ کوٚرمُت، خۄدایا، اَسہِ پکناو سیٚدِ وَتھ۔ سُہ چھُ اَتھ لاجِک دِوان یہِ، دَپان، چوٗنٛکہِ اَسہِ چھِ سیٚز وَتھ ہٲیِتھ، اَسہِ چھَنہٕ ژھانٛڈٕنۍ، ہاوٕنۍ چھِ تٔمِس پٮ۪وان، ییٚمِس نہٕ وَتھٕے آسہِ پَتہ۔ سُے چھُ وَنان، خۄدایا، اَسہِ ہاو۔ مگر محدث بریلوی امام احمد رضا صٲبن کوٚر اَتھ ترجمہٕ، رۄبا، اَسہِ پکناو۔ اَسہِ چھِ وَتھ پتہ۔ أسۍ چھِ اَتھ وَتہِ پٮ۪ٹھ کھٔسِتھ، اہلِ سنت والجماعتٕچ وَتھ۔ أسۍ چھِ دَپان، خۄدایا، وۄنۍ پکناو تہٕ أتھۍ وَتہِ پٮ۪ٹھ۔ تہٕ وۄنۍ کیٛاہ مۄنگ اَسہِ گۄڈٕ خۄدایَس؟ اَسہِ مۄنگا خۄدا کِنہٕ خۄدایَس نِش گژھنٕچ وَتھ؟ تَلہ بہٕ وٕچھا میٛٲنۍ کَتھ یِمَن سمجھ یِوان، تِم دِن مےٚ جواب۔ اَسہِ مۄنگا خۄدا، تیٚلہِ کیٛاہ مۄنگو؟ خۄدایَس نِش گژھنٕچ وَتھ۔ دَپ گۄڈٕ چھُ وَتھ لَبٕنۍ، گۄڈٕ چھُ وَتہِ پٮ۪ٹھ پَکُن، گۄڈٕ چھُ وَتہِ پٮ۪ٹھ کھسُن۔ اَسہِ ووٚن رۄبَس یورے، رۄبا، وۄنۍ پَکناو تہٕ اَسہِ سیٚدِ وَتہِ، وۄنۍ ہاو تہٕ اَسہِ سیٚز وَتھ، وۄنۍ پَکناو۔ اَسہِ دَپیٛاس، خۄدایا، کۄس وَتھ؟ دوٚپُن، صراط الذین انعمت علیہم۔ اَسہِ ییٚلہِ سیٚز وَتھ مٔنٛج، اَسہِ دوٚپ، خۄدایا، وۄنۍ کۄس چھِ یہِ سیٚز وَتھ؟ رب العالمینن تھٲو یہِ وَتھ تہِ ہٲوتھٕے یورے۔ دوٚپُن، صراط الذین انعمت علیہم، تِمن لُکن ہٕنٛز وَتھ۔ یِم مےٚ کُن توجہ تھاوَن، بڑٕ اہم نۄقطہٕ چھُ یہِ۔ تِمن لُکن ہٕنٛز وَتھ، یِمن چھےٚ انعام عطا کوٚرمُت۔ الذین، اسم موصولہ چھِ گرامرس منٛز وَنان۔ تِمن لُکن ہٕنٛز وَتھ، ان لوگوں کا راستہ۔ خۄدایا، اَسہِ پکناو سیٚزِ وَتہِ، مگر کۄس سیٚز وَتھ؟ یۄس تِمن لُکن ہٕنٛز وَتھ چھِ۔ انعمت علیہم، یِمن پٮ۪ٹھ ژےٚ انعام کوٚرُتھ عطا۔ وۄنۍ وٕچھِ ہا بہٕ میانٮ۪ن جوانن کۭژاہ ہن آیہِ کتھ سمجھ۔ اَسہِ دوٚپا خۄداین، نیک وتھ ژھٲنٛڈِو کِنہٕ نیکن ہٕنٛز وتھ ژھٲنٛڈِو؟ یہِ چھُ سورہ فاتحُک گۄڈٕنیُک پیغام۔ أسۍ جوٗڑیا خۄداین نیک وتہِ سۭتۍ کِنہٕ نیکن ہٕنٛزِ وتہِ سۭتۍ؟ یِمن یہِ کتھ سمجھ یی نا، تِمن ترِ اصل پٲٹھۍ فکرِ أسۍ کیازِ چھِ ولی ولی زیادٕ کران۔ تِمن ترِ پانے فکرِ أسۍ کیازِ اولیاء اولیاء زیادٕ کران۔ خۄداے اگر سیوٚدُے وَنہِ ہے، اَسہِ پَکناو سیٚزِ نیک وَتہِ، أسۍ دَپہو، نیک وَتھ کۄس چھِ؟ مگر رۄبَن دوٚپُے نہٕ نیک وَتھ، دوٚپنَے نیکَن۔ تَلے یِمَن فِکرو تُہۍ مہ دِیِو جواب۔ یہِ چھُ کٲشُر لفظ۔ اردو لفظ گوٚو نیکوں کا راستہ۔ عربیَس منٛز کیٛاہ ووٚنُے خۄدایَن؟ صراط الذین انعمت، تِمن لُکن ہٕنٛزِ وَتہِ یِمن خۄدایَن انعام کوٚر عطا۔ بہٕ چھُس یژھان تۄہہِ یہِ کتھ وَنٕنۍ، خۄدایَن جوٗڑ یہِ رٕژ وَتھ پننٮ۪ن نیکن سۭتۍ۔ وۄنۍ ما چھِ یہِ، یہِ چھَنہٕ یہِ روڈ ووڈ، سڑک وڑک کینٛہہ، میگڈمایز وَتھ، أتھۍ پٮ۪ٹھ چھُ اَسہِ پَکُن۔ یہِ کۄس وَتھ چھِ وۄنۍ؟ یہِ چھِ حضرت سلطان فخر الدین رحمت اللہ علیہ۔ یہِ دَپان چھُ، یَپٲرۍ یہِ پَکُے، تَپٲری پَکھ۔ یۄس أمۍ تعلیٖم دِژٕے، سۄے رَٹ۔ علمدارن یۄس تعلیٖم دِژٕے، سۄے رَٹ۔ تُہۍ چھِوا مےٚ کُن سٲری؟ حضرت امیر کبیرن یۄس وَتھ دِژٕے، سۄے رَٹ۔ شاہ ہمدانن یۄس وَتھ دِژٕے، یِہوٚے گٔے نیکن ہٕنٛز وَتھ۔ اور یِمن سارنٕے ہٕنٛز وَتھ ٲس اَکٲے۔ شاباش، شاباش، یِمن آسہٕ نہٕ الگ الگ وَتہٕ۔ آ، طریٖقہ کار ٲسۍ یِمن الگ الگ، مگر وَتھ ٲس یِمن اَکٲے۔ سۄے وَتھ ٲس اہل السنہ والجماعہ۔ شاباش، اہل السنہ۔ یتھ نبی پاکو فرمو، میٲنِس اُمتس بنی اسرائیلس گٔے 73 فرقہٕ۔ میٲنِس گژھن 72 گٔے تِمن، میٲنِس گژھن 73۔ امہِ منٛز چھِ کٲفِر، مُشرِک، یہوٗدۍ نٮ۪بر۔ تِم چھِنہٕ اتھ منٛز کینٛہہ۔ اتھ منٛز چھِ تِمے لُکھ مُراد، یِم کلمہٕ پرن وٲلۍ آسن، یِم بظٲہِر اسلامُک دعویٰ کرن وٲلۍ آسن، اتھ منٛز چھِ تِمے مُراد۔ تِمنٕے منٛز گژھن کۭتیاہ جمٲژ، کۭژاہ فرقہٕ، فرقہٕ لفظ چھُ آمُت۔ مگر حضوٗرو فرمو، اَکٲے جماعت گژھِ، یۄس نجات واجِنۍ جماعت آسہِ۔ یہِ چھُ حدیث، مےٚ کُن چھِوا سٲری؟ چھا؟ یہِ چھُ حدیث، متفق حدیث۔ اتھ پٮ۪ٹھ چھِ تمام مکتبہ فقہ دپان، یہِ ہسا چھُ حدیث درست۔ الحمدللہ۔ وۄنۍ فرموو نبی پاکو یہِ لفظ، ؤنِو لول۔ چونکہ یہِ چھُنہٕ معاذ اللہ فتنہٕ کینٛہہ، یہِ چھُ نبی پاکن ہُنٛد حدیث۔ کیٛازِ اَسہِ چھُ حق تلاش کرُن۔ اعمیٰ چھُنہٕ بنُن انسانس، نہ، نہ، أمِس چھُ حق کُنہِ تہِ صوٗرتس منٛز تلاش کرُن۔ حق چہِ وتہِ پٮ۪ٹھ چھُ انسانس لٲزمی پکُن۔ أمِس یِن اُتار چڑھاو، أمِس یِن فتنہٕ، دٔچھِنۍ تہِ، کھووٕرۍ تہِ۔ ہر زمانس منٛز چھِ أمِس جدوجہد حق ژھانڈنہٕ خٲطرٕ، حقس پٮ۪ٹھ پکنہٕ خٲطرٕ کرٕنۍ۔ حضوٗرو کیٛاہ فرموو وۄنۍ؟ میٲنِس اُمتس کٔژ گژھن وۄنۍ؟ 73۔ فرمووُکھ، 72 آسن جہنمی، اَکٕے آسہِ جنتی۔ شاباش، اکھ آسہِ، یہِ چھُ میٲنِس نبی سُنٛد فرمان۔ صحابو کوٚر عرض، ٹاٹھہِ نبی، ما ہی؟ 73 فرقو منٛز کِتھ پٲٹھۍ ترِ اَسہِ فِکرِ کۄس جماعت چھِ یۄس جنتی جماعت؟ حضوٗرن فرمان، قال ما انا علیہ و اصحابی۔ فرمووُکھ، یتھ پٮ۪ٹھ بہٕ چھُس بیٚیہِ میٲنۍ صحابہ۔ جنتی جماعت آسہِ أتھۍ پٮ۪ٹھ، یتھ پٮ۪ٹھ بہٕ چھُس بیٚیہِ میٲنۍ صحابی آسن۔ الحمدللہ رب العالمین۔ اَسہِ چھُ دعویٰ اہل السنہ والجماعتٕے چھِ سۄ جماعت یتھ پٮ۪ٹھ نبی تہٕ صحابہ ٲسۍ، تٔتھۍ پٮ۪ٹھ چھِ اہل السنہ والجماعت آز پکان۔ الحمدللہ رب العالمین۔ تہٕ لہذا چھِ أسۍ اَوَے موٗجوٗب عوامِ اہل سنتس بالخصوص تٲییٖد کران، یِم سٲنۍ سٲری اولیاء آیہِ، یِم سٲری ٲسۍ اہل السنہ والجماعت۔ پٔرِو الحمدللہ رب العالمین۔ سٲری ٲسۍ اہل سنتس سۭتۍ۔ تہٕ اہل السنہ والجماعتٕکۍ یِم افکار و نظریات، تِم چھِ وٕنکیٚس ڈسکس کرنُک ٹایم کینٛہہ۔ تہٕ بہٕ یِمہٕ سیٚدِ سیوٚد وۄنۍ اصل کتھِ کُن، یۄس مےٚ قرآنٕکۍ الفاظٕکۍ کینٛہہ تلاوت کٔرۍ، تاکہِ أسۍ جوڑو اتھ صحیح وتہِ سۭتۍ جُڑو تہٕ أسۍ گژھو کامیاب۔ اللہ تبارک و تعالیٰ قرآن مجیدس منٛز واضح فرماوان میٲنِس نبیس ارشاد، قل، اے نبی فرماو یِمن لُکن، اے نبی، ان کنتم تحبون اللہ، اگر تۄہہِ دعویٰ چھُو، تُہۍ چھِو محبت کران کٔمِس سۭتۍ؟ خدایس سۭتۍ۔ ٹھیٖک؟ خدایس سۭتۍ۔ اتہِ چھُ لفظ ان کنتم تحبون اللہ۔ اے نبی، ون یِمن لُکن، یہِ چھُ صبحِ قیامتس تام یہِ اعلان۔ اگرچہ قرآنی آیات کُنہِ خاص مخصوص وقتس منٛز مخصوص وجہ نٲزِل گٔے، مگر یِمن ہٕنٛدۍ احکامات چھِ قیامت کِس صبحس تام۔ قرآن چھُ ہدایت سُنٛد قیامت کِس صبحس تام۔ اعلان آو کرنہٕ، اے نبی، وَن یِمن لُکن، ان کنتم تحبون اللہ، اگر تۄہہِ دعویٰ چھُو، تُہۍ چھِو محبت کران کٔمِس سۭتۍ؟ شاباش، خدایس سۭتۍ۔ اورٕ گوٚژھ جواب آسُن، یحببکم اللہ۔ قرآن مجیدٕکۍ الفاظ سٔنۍزیو، منٛزس چھُ اتھ اکھ لفظ، سُہ پوٚر نہٕ مےٚ وُنہِ کینٛہہ۔ اگر دعویٰ چھُ، ان کنتم تحبون اللہ، تُہۍ چھِو محبت کران کٔمِس سۭتۍ؟ اورٕ گوٚژھ آسُن جواب، یحببکم اللہ، تۄہہِ تہِ کَرِوٕ خۄدا محبت۔ اگر تۄہہِ محبتُک تعلق چھُو کٔمِس سۭتۍ، تہٕ یحببکم اللہ چھُ گوٚژھ آسُن اورٕ جواب، تۄہہِ کَرِ خۄداے محبت۔ یحببکم اللہ۔ زٕے چیٖز چھِ، یا آسہِ خۄداے سُنٛد محبوٗب کانٛہہ، یا آسہِ خۄداے سُنٛد مردوٗد کانٛہہ۔ تی ہا؟ یا کَرِ خۄدا محبت، یا کَرِ رد۔ چھُنہ؟ زٕے چھا؟ یا چھُ نیک، یا چھُ بد۔ یُس رُت آسہِ، تٔمِس بنایہِ خۄدا پنُن محبوٗب۔ یُس بد آسہِ، تٔمِس کَرِ اللہ تعالیٰ رد۔ زٕے چھا؟ وۄنۍ چھا پرٛٮ۪تھ کٲنٛسہِ مومنس یہِ طمع، بہٕ گوٚژھُس خۄداے سُنٛد محبوٗب بنُن؟ ان کنتم تحبون اللہ۔ وۄنۍ دپان رب العالمین، اے نبی، وَن وۄنۍ یِمن لُکن، اگر تۄہہِ محبت چھُو خۄدایس سۭتۍ، دعویٰ محبت الہی چھُو، اورٕ گوٚژھ وۄنۍ رۄب سُنٛد جواب آسُن، یحببکم اللہ، تۄہہِ تہِ کَرِوٕ رب العالمین محبت۔ لفظ تھٲیزیو یاد، محبت، تعلق اکھ خاص۔ یُس محبت کرِ، أمِس چھِ ونان محب۔ محب، میٖم حا تہٕ با، محب۔ ییٚمِس سۭتۍ کرِ، أمِس چھِ ونان محبوب۔ ییٚمِس سۭتۍ کرِ، أمِس کیٛاہ چھِ ونان؟ محبوب۔ یُس محبت کرن وول، یہِ چھُ محب، ییٚمِس سۭتۍ کرِ، سُہ کیٛاہ بنہِ؟ محبوب۔ رب العالمین دپان، تُہۍ چھِو دعویٰ، تُہۍ چھِو مےٚ سۭتۍ محبت کران۔ یحببکم اللہ لفظ تہِ چھُ امہِ پتہٕ۔ خۄدا کرِ تۄہہِ محبت، مگر امہِ لفظہٕ برونٛہہ چھُ بیٛاکھ لفظ، یُس زن مین عنوان چھُ۔ توجہ تھٲیِو مےٚ کُن۔ تحبون اللہ، تۄہہِ چھُو دعویٰ کٔمِس سۭتۍ محبتُک؟ امہِ پتہٕ چھُ وۄنۍ گۄڈٕ منٛزس لفظ، امہِ پتہٕ چھُ وۄنۍ یحببکم اللہ، تۄہہِ تہِ کرِ خۄدا محبت۔ ییٚلہِ وۄنۍ خۄدا محبت کرِ، ییٚمِس سۭتۍ رۄب محبت کرِ، سُہ کیٛاہ بنہِ؟ خۄدایہِ سُنٛد محبوب۔ دِیِو مےٚ سٲری جواب، سُہ کیٛاہ بنہِ؟ اے کریم خۄدایا، أسۍ تہِ چھِ یژھان چٲنۍ محبوب بنٕنۍ۔ سٲری ہا؟ ہاں؟ أسۍ تہِ چھِ یژھان کٔمۍ سٕنٛدۍ محبوب بنٕنۍ؟ خۄداے سٕنٛدۍ محبوب۔ میانیو جوانو، بزرگو، ییٚلہِ نہٕ محبوب بٔنِو معاذ اللہ، تیٚلہِ چھِ مردوٗد بیٛاکھ لفظ۔ محبوب یُس بنہِ، تَنے خٲطرٕ چھُ نجات۔ محبوب یُس بنہِ، تَنے خٲطرٕ چھُ قربت مولا۔ محبوب یُس بنہِ، تَنے خٲطرٕ چھُ جنت۔ محبوب یُس بنہِ، تَنے خٲطرٕ چھُ دُنیہٕچ تہٕ ٲخرتٕچ کامیٲبی۔ محبوب یُس بنہِ اللہ تعالیٰ سُنٛد، تَنے خٲطرٕ چھُ دُنیہُک تہٕ ٲخرتُک عزت و وقار۔ محبوب یُس بنہِ، سُہ ووت منزلس۔ مگر میانیو بزرگو، جوانو، رۄب دپان، تُہۍ چھِو مےٚ سۭتۍ محبتُک دعویٰ، وۄنۍ گژھوٕ تۄہہِ بہٕ کرُن یورٕ محبت۔ وۄنۍ گژھو، تُہُنٛد محبت چھُنہٕ توٚتام قابلِ قبوٗل، تُہُنٛد محبت کرُن خۄدایس سۭتۍ چھُ توٚتام فضوٗل، تُہُنٛد محبتُک دعویٰ کرُن چھُ توٚتام بیکار، یوٚتام نہٕ تُہنٛدِس محبتس واپس کرِ خۄداے محبت۔ تۄہہِ چھا مےٚ کُن سٲری توجہ تھٲوِتھ؟ یوٚتام نہٕ تُہنٛدِس محبتس اللہ تعالیٰ کیٛاہ کرِ؟ یہوٗدۍ نصرٲنۍ ٲسۍ دپان، أسی چھِ خۄدایس محبت کران۔ أڑۍ ٲسۍ دپان، أسی چھِ احبا، نحن احبا، أسی چھِ محبوب کٔمۍ سٕنٛدۍ؟ أسی چھِ محبت کران۔ أڑۍ ٲسۍ دپان، نحن ابنا، أسۍ چھِ تٔمۍ سٕنٛدۍ اولاد۔ یعنی امہِ آیہِ اوس تِمن محبت الہیُک دعویٰ، تِم ٲسۍ پننُے ہوت پان زانان کٔمِس قریب؟ شاباش، کٔمِس قریب؟ تِم ٲسۍ نہٕ باقین مُجرٲیا بُجرٲیا انان، دپان ٲسۍ، أسی چھِ، حتیٰ کہ محب تہِ چھِ أسی، محبوب تہِ چھِ أسی، أمۍ سٕنٛدۍ معاذ اللہ اولاد تہِ چھِ أسی۔ یہِ اوس یِمن محبتُک دعویٰ۔ پروردگارن دیُت معیار، دوٚپُن، یُس مےٚ سۭتۍ محبتُک دعویٰ وۄنۍ کرِ، توٚتام چھُے نہٕ چون محبت قابلِ قبوٗل، یوٚتام نہٕ چٲنِس محبتس اورٕ خۄدا تہِ کرِ۔ ییٚتہِ چھِوا سٲری؟ آ۔ دپان، تۄہہِ کوٚروٕ محبت، مگر بہٕ کرٕ وۄنۍ محبت تیٚلہِ۔ تھوڑا بیدار اگر سا بس۔ منٹن منٛز چھُس بہٕ حٲضِر، دَپان پیار سبحان اللہ باوَز۔ تۄہہِ کوٚروٕ دعویٰ محبت، مگر تُہنٛدِس محبتس چھُ وقار، عزت، تیٚلہِ قبوٗلیت، تیٚلہِ چھُ یہِ منزلس واتن وول، ییٚلہِ بہٕ تۄہہِ واپس محبت کرہو۔ اگر نہٕ خۄدایَن محبتٕے کوٚر، سون محبت کرُن کتھ؟ پروردگار عالمیٖنہ، تیٚلہِ کیٛاہ وۄنۍ کرُن؟ وَنان چھِ، ان کنتم تحبون اللہ، محبت چھِ بندٕ ژےٚ سۭتۍ کران۔ دپان، نہ، نہ، تُہُنٛد محبتُک دعویٰ چھُ توٚتام بیکار، یوٚتام نہٕ بہٕ کرہو واپس تۄہہِ محبت۔ مےٚ دوٚپ، خدایا، ژٕ کر کرکھ محبت؟ دوٚپُن، اس کے لیے میں نے ایک شرط رکھی ہے۔ بڑے پیار سے سبحان اللہ۔ تُہۍ سٔنزِو تھوڑا اتھ کتھِ۔ بندس چھُ دعویٰ، بہٕ کرٕ ہا محبت کٔمِس سۭتۍ؟ امہِ کھۄتہٕ کیٛاہ چھُ وۄنۍ؟ ؤنِو۔ یہِ چھُ دپان، بہٕ کرٕ کٔمِس سۭتۍ محبت؟ خدایس سۭتۍ۔ بہٕ گژھٕ ہا رۄبس نزدیٖک۔ مےٚ گوٚژھ خدا پنُن محبوب بناوُن۔ ٹھیٖک؟ یہِ کوتاہ رُت دعویٰ اوس؟ یہِ کوتاہ رُت ارادٕ اوس؟ اتھ گوٚژھ نا رۄب ایپریشیٹ کرُن؟ دوٚپُن، منٛزس چھُ اکھ رچھانہ، یۄس یِمن دۄن محبتن پانہٕ ؤنۍ رلاوان چھِ۔ بڑِ بڑِ محبت تُہُنٛد تہِ، محبت میون تہِ، مگر یُس یِمن دۄن محبتن پانہٕ ؤنۍ وصل کرِ، وصل۔ تُہۍ چھِوا ییٚتھۍ؟ کیٛاہ کرِ؟ وصل معنی رلاوُن، رلاوُن، رلاوُن۔ مےٚ پیوٚو غوث پاک ییٚتھس یاد۔ تٔمۍ پوٚرمُت درود شریف۔ اللہ، اگر تُہۍ کبری شریف ٲسِو منٛزٕ منٛزٕ پران، تتھ چھُ گۄڈٕنیتھ لیکھِتھ درودِ مظہری چھِ تتھ ونان۔ سُہ پران درود، بڑٕ اہم لفظ انان، دپان، اللہم صل علی سیدنا محمد مظہر الجلال والجمال۔ دپان، یہِ نبی ہسا چھُ رۄب سٕنٛدِ جلالُک تہٕ جمالُک مظہر۔ یعنی رۄب سُنٛد جلال تہِ چھُ اَندے سۭتۍ ننان، رۄب سُنٛد جمال تہِ چھُ اَندے سۭتۍ ننان۔ یہِ چھُ دستگیٖر صٲب کران نبی صٲبس درود پاک پیش۔ اللہم صل علی سیدنا محمد مظہر الجلال والجمال۔ دپان، یِہوٚے چھُ رۄب سٕنٛدِ جلالُک تہِ جھلک تہٕ تہنٛدِ جمالٕچ تہِ جھلک محمد۔ ییٚمِس رۄب سُنٛد جلال سمجھُن چھُ، سُہ سمجھن نبیَس۔ ییٚمِس رۄب سُنٛد جمال سمجھُن چھُ، سُہ سمجھن جناب محمد رسول اللہ۔ اَمہِ پتہٕ بوٗزِو وۄنۍ مرآت الذات والصفات۔ مرآ، المرآتُن گوٚو ٲیِنہٕ۔ مرآ کیٛاہ گوٚو؟ شیٖشہٕ۔ ذات تہٕ صفات۔ دپان رۄبہٕ سٕنٛدِ ذاتُک تہٕ تہنٛدٮ۪ن سارنٕے صفاتن ہُنٛد ٲیِنہٕ چھُ محمد رسول اللہ۔ یہِ کُس فرماوان؟ غوث پاک۔ قادری چھِنا أسۍ سٲری؟ تمام اولیاءن چھُ سردار۔ کتھ تھٲوا یاد؟ درود کیٛاہ پوٚرُن؟ اللہم صل علی سیدنا محمد مظہر الجلال والجمال مرآت الذات والصفات۔ ٲیِنہٕ دیُتُن نبی قرار۔ دوٚپُن، جس کو رب دیکھنا ہے، نبی کو دیکھے۔ نبی چھُنہٕ خدا۔ توجہ، یہِ نہٕ فتوا وۄنۍ لگے وارٕ سمجھزیو کتھ۔ وۄنۍ دپن أمۍ دوٚپ نبی چھُ وٕچھُن تہٕ خدا چھُ۔ دوٚپُن، ییٚمِس رب چھُ وٕچھُن، سُہ وٕچھُن نبی سٕنٛدِس ٲیٖنس منٛز خدایس۔ ٲیٖن چھُ محمد رسول اللہ۔ رب سٕنٛدِ ذات چھو سمجھِنۍ، نبی کو سمجھو۔ رب سٕنٛدِ صفات چھو سمجھِنۍ، مصطفیٰ کو سمجھو۔ سمجھ میں آیا؟ ذاتِ الہیُک ٲیٖن تہِ یِہوٚے۔ قد جاءکم برہان من ربکم۔ رب دپان، تۄہہِ کُن آیہِ اکھ واضح دلیٖل رب سٕنٛدِ طرفہٕ۔ قد جاءکم برہان من ربکم۔ البرہان چھِ ونان تمام دلٲیلو منٛز یۄس ساروی کھۄتہٕ مضبوٗط، سٹرانگ دلیٖل آسہِ، تتھ چھِ عربیس منٛز ونان برہان۔ آیتُن، اتھ تہِ چھِ ونان نشٲنی۔ واریاہن لفظن چھِ نشٲنی ونان، مگر یۄس نشٲنیو منٛز ساروی کھۄتہٕ مضبوٗط نشٲنی چھِ آسان، تتھ چھِ ونان البرہان۔ تۄہہِ چھا توجہ مےٚ کُن؟ رب دپان، قد جاءکم برہان من ربکم۔ تۄہہِ کُن آیہِ خدایہِ سٕنٛدِ طرفہٕ البرہان معنی دلیٖل۔ برہان معنی، مےٚ دوٚپ، رۄبا، کمِچ دلیٖل؟ کمِچ؟ دوٚپُن، کمِچ مہ ون۔ دلیٖل چھِوا سمجھان؟ مےٚ کُن چھِوا توجہ سارنٕے؟ دلیٖل کتھ چھُ ناو؟ یہِ بوٗزِو گۄڈٕنیتھ۔ اگر اللہ تعالیٰ بچٲوِن کُنہِ جایہِ نار چھِنہ أسۍ وٕچھان، أسۍ چھِ دُہ وٕچھان۔ سٲنۍ نظر کتھ پٮ۪ٹھ پٮ۪وان؟ دُہِس پٮ۪ٹھ۔ أسۍ چھِ دُہ وٕچھان، أسۍ دَپان، اَتہِ کیٛاہ سا چھُ؟ نار۔ أسۍ چھِنہٕ وَنان دُہ چھُ۔ أسۍ کیٛاہ دَپان؟ اَمہِ دُہہِ سۭتۍ توٚر اَسہِ فِکرِ۔ اَتھ چھِ وَنان منطق فلسفس منٛز، دُہۍ کٔر دلالت کَتھ پٮ۪ٹھ؟ نارَس پٮ۪ٹھ۔ یعنی دُہۍ سمجھٲے أسۍ، دُہۍ کٔر نشاندہی، اَتہِ ہسا چھُ نار۔ دُہِس کیٛاہ پیوٚو ناو؟ دٔلیٖل۔ کَمِچ؟ تھوڑا چھا سمجھ یِوان؟ دُہ بنے دٔلیٖل کَمِچ؟ بے شمار مسائل، مثال چھِ، مےٚ چھَنہٕ سارنٕے، اگر یہِ مثال تۄہہِ سمجھ آیہِ، یہِ چھُ کٲفی۔ دُہۍ کٔر دلالت کَمِچ؟ دُہۍ ووٚن، اَتہِ ہسا چھُ نار۔ دُہۍ کٔر نشاندہی، اَتہِ چھُ نار۔ دُہ بنے دٔلیٖل۔ رب دَپان، نبی تہِ چھُ دٔلیٖل۔ برہان معنی ساروی کھۄتہٕ اعلیٰ دٔلیٖل۔ مےٚ دوٚپ، خدایا، یہِ دٔلیٖل چھُ تہٕ کَمِچ دٔلیٖل چھُ؟ دوٚپُن، من ربکم۔ یہِ نبی چھُ رب سٕنٛز دٔلیٖل۔ سبحان اللہ، یہِ نبی چھُ۔ اگر ہُہ مثال یاد تھاوٕ، یہِ لگہِ بڑٕ ضروٗر۔ دُہہِ سۭتۍ توٚر فِکرِ نار، اَسہِ وُچھ نہٕ نار کینٛہہ۔ اَسہِ کیٛاہ وُچھ؟ أمۍ دُہۍ سمجھٲے أسۍ۔ تلہٕ کنہِ چھُ بدل بیٛاکھ چیٖزا۔ دُہِس پٔتۍ کِنۍ چھُ بیٛاکھ چیٖزا۔ دُہ چھُ دٔلیٖل اَسہِ دِوان، اَتہِ ہسا چھُ نار۔ حالانکہ أسۍ چھِنہٕ وٕچھان یہِ پننیو أچھو، مگر دُس وٕچھتھٕے ہوت توٚر اَسہِ فِکرِ، یہاں کچھ اور بھی ہے۔ اللہ تعالیٰ دپان، نبی بھی دلیل ہے۔ نبی بھی دلیل۔ مےٚ دوٚپ، خدایا، کَمِچ دٔلیٖل؟ دوٚپُن، من ربکم۔ یہِ دٔلیٖل آو رۄبہٕ سٕنٛدِ طرفہٕ۔ مےٚ دوٚپُس، خدایا، کَمِچ؟ دوٚپُن، کَمِچ مہ وَن، یہِ چھُ رۄبہٕ سٕنٛدِ ذاتٕچ دٔلیٖل۔ یہِ گرم ترٛیش حض، یہِ کَتھ؟ یہِ چھُ رۄبہٕ سٕنٛدِ ذاتٕچ دٔلیٖل۔ دوٚپُن، اگر کینٛژن چیٖزن ہٕنٛز دٔلیٖل ژھانٛڈٕنۍ گژھِ، سۄ گٔے بدل کانٛہہ ژھانٛڈُن۔ مگر ییٚلہِ میٲنۍ دٔلیٖل چھِ، ذاتٕچ دٔلیٖل، صفات گٔے الگ۔ ذات تہٕ صفت چھِوا سمجھان تُہۍ؟ جیسے ذات گوٚو اللہ، رحمان چھُ صفت، رحیم چھُ صفت، رزاق چھُ صفت، رحیم، ستار چھُ صفت، الغنی چھُ صفت، الکریم چھُ صفت۔ یِم چھِ سٲری صفات۔ اکھ ناو چھُ خدایس ذات، سُہ کیٛاہ چھُ؟ رب تہِ چھُ صفتٕے، رب تہِ گوٚو صفتٕے۔ ؤنِو بڑِ، بیٚیہِ کھوٗلِو دِل زٕ۔ ذٲتی ناو یُس خدایس، سُہ کیٛاہ چھُ؟ اللہ۔ امہِ علاوٕ یِم تہِ ربس ناو، یِم چھِ سٲری صفٲتی ناو۔ رب تہِ چھُنہٕ ذٲتی ناو کینٛہہ۔ رب معنی گوٚو رچھن وول، پالن وول۔ یہِ تہِ چھُ ربس اکھ صفت۔ رزاق معنی گوٚو رزق دِنہٕ وول۔ علیم معنی گوٚو علم وول۔ یِم کیٛاہ چھِ؟ صفت۔ آیوا کتھ سمجھ منٛز؟ جیسے تاپھ، یہِ چھُ صفت۔ یہِ چھُنہٕ ذات کینٛہہ۔ آفتاب چھُ ذات۔ اَمہِ کُے صفت کیٛاہ چھُ؟ گاش تہِ چھُ أتھۍ صفت، تاپھ تہِ چھُ أتھۍ صفت، تتر تہِ چھُ أتھۍ صفت۔ کتھ آیوا تھوڑا سمجھ؟ ذات صفات سمجھوا؟ آ، یہِ تھٲیزیو پوٗرٕ یاد۔ پروردگار عالمین سُنٛد ذٲتی ناو کیٛاہ چھُ؟ شاباش، اللہ۔ غوث پاکن کیٛاہ ووٚنُے؟ مرآت ذات۔ رب سٕنٛز ذات سمجھاون وول، رب سٕنٛز ذات فکرِ تارن وول۔ اگر ژےٚ رب چھُے زانُن، ژےٚ چھُے نبی زانُن۔ کیٛازِ ربن دوٚپُے، یہِ چھے میٲنۍ دٔلیٖل۔ ییٚمِس نبی سمجھ آو، تٔمِس کُس آو سمجھ؟ یی چھِ أسۍ پران مولوٗد کٮ۪ن مجلسن منٛز۔ الفاً میم اندر جہاں، الفاً میم اندر جہاں۔ الف دٔپِتھ گوٚو اللہ، الف دٔپِتھ گوٚو، میم گوٚو محمد۔ اللہ گوٚو خدا، خداینی اوٚن محمد وجوٗدس منٛز۔ خداینی بنوو کُس؟ محمد۔ یی چھِ أسۍ ونان، پٔرِو دِل کھوٗلِتھ، الفاً میم در جہاں۔ تھوڑا کھوٗلِو زبان، الفاً میم۔ یہِ چھُ عقیٖدُک اعتقاد، یہِ ؤنِو، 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 الفاً میم۔ تۄہہِ چھا سارنٕے یِہوٚے اعتقاد؟ محمد عربی کٔمۍ بنوو؟ بڑِ بڑِ کٔمۍ بنوو؟ وجوٗد کٔمۍ دیُتُس؟ پیدٲیش کٔمۍ دِژٕس؟ تخلیٖق کٔمۍ بنٲوٕس؟ شکل کٔمۍ بنٲوٕس؟ بندٕ کٔمۍ بنوو؟ رسول کٔمۍ بنوو؟ نبیَن سردار کٔمۍ بنوو؟ یُتھ اعتقاد اعتقادن۔ ٹھیکہٕ روٚٹمُت کٕمو تام؟ اعتقاد اَسہِ نِش۔ تۄہہِ چھا سمجھ یِوان؟ البتہ وۄنۍ چھِ تِہنٛدِس تہٕ سٲنِس چھِ فرق۔ تِم چھِ نبیَس ناراض کٔرِتھ دَپان توحیٖد، أسۍ چھِ نبی رٲضۍ کٔرِتھ وَنان توحیٖد۔ فرق اتنا ہے۔ تِہُنٛد توحیٖد چھُ نبی سٕنٛز شان گٹھاونس ناو۔ تِہُنٛد توحیٖد چھُ نبی سٕنٛز شان گٹھاونس ناو۔ اَسہِ اوس اَپارِ اَکھ، سُہ چھُ آز وۄنۍ اوترٕ پٮ۪ٹھ کوٚرمُت گرفتار۔ سُہ چھُ وَنان، ییٚلہِ توحیٖد خۄداے سُنٛد بیان کرو، نبیَن ہٕنٛز گُستٲخی گژھِ ضروٗری۔ ژٕ کر پانے خیال۔ یہ ان کا آن ریکارڈ بات ہے۔ یِہوٚے چھُ بنوومُت سانیو یِمو جوانو اَڑیو پانس کلس تاج۔ ژٕ وٕچھ توحیٖد کَس چھُ تھاوان۔ دَپان، جب خدا کی توحید بیان کریں گے تو نبی کی، انبیاء کی گستاخی ہوگی ہی ہوگی۔ آیوا کَتھ سمجھ؟ یہِ ؤنِم نہٕ یوٗں ہی ہوٲیی کَتھ کینٛہہ، اَوَے پیوٚو مےٚ وَنُن۔ یِمو توحیٖدٕکۍ ٹھیکہٕ رٔٹمٕتۍ، تِہُنٛد مطلب چھُ پیغمبرن ہٕنٛز، اولیاہن ہٕنٛز شان گٹھاونس چھُ ناو کیٛاہ؟ توحیٖد۔ مگر اہل سنت والجماعت چھُ رسول سٕنٛز شان بڑاونہٕ کِس صوٗرتس منٛز توحیٖد یِوان۔ أسۍ چھِ دَپان، وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا۔ أسۍ چھِ دَپان، اعلیٰ حضرت امام احمد رضا وہی رب ہے۔ وٕچھ توحیٖد، وہی رب ہے جس نے تجھ کو ہمہ تن کرم بنایا۔ أسۍ چھِ دَپان، کرم چھُے ژےٚ نِش، کریٖم چھُکھ ژٕ، یٲری کرن وول چھُکھ ژٕ، عنایت کرن وول چھُکھ ژٕ، مگر بنووُکھ خۄدایَن۔ اتھ منٛز کیٛاہ، اتھ منٛز چھا پرابلم کٲنٛسہِ؟ اگر پروردگار یوسف سٕنٛزِ قمیٖض منٛز تہِ شفاعت تھایہِ، ٹینشن چھا کینٛہہ؟ یہِ چھا بریلی دلیل کِنہٕ قرٲنی دلیل؟ سورہ یوسف چھُکھا پران؟ آ۔ سورہ یوسف۔ کیٛاہ چھُ ونان حضرت یوسف؟ قمیٖض نہِ، یہِ ترٛاو میٲنِس مٲلِس۔ یأتہ بصیرا، تٔمِس یی أچھن۔ شرک ما؟ شرک۔ لگاو تس فتوا۔ اگر پروردگار عالمین انٮ۪ن أچھن گاش تھایہِ عیسیٰ سٕنٛزِ، یوسف سٕنٛز قمیٖض، عیسیٰ تہِ اوس نا انٮ۪ن انان گاش۔ أمۍ دِژ قمیٖض، یہِ اوس پھِرناوان اتھٕ۔ دۄشوے چیٖز چھا قرآنس منٛزٕے؟ مےٚ کُن چھِوا سٲری ہُشارٕے؟ دۄشوے چیٖز چھا قرآنس منٛزٕے؟ ہاں؟ یوسف علیہ السلام اوس سوزان، تٔمۍ کیٛاہ سوٗز؟ کٔمِس؟ کٔمِس؟ بابہٕ صٲبس یعقوب علیہ السلامس۔ دوٚپُن، یہِ ترٛٲیِو أمِس۔ ؤنِو بڑِ۔ کیٛاہ؟ یأتہ بصیرا، تٔمِس یی چشمن۔ اکھ نبی سوزان تبرُک بیٚیِس نبیَس۔ اُمتی دَپان، مےٚ چھُنہٕ ضروٗرتھٕے۔ اکھ نبی سوزان کیٛاہ؟ قمیٖض کیٛاہ چھُ؟ تبرُک۔ تبرُک کیٛاہ گوٚو؟ تبرُک چھُنہٕ ایٹم بم۔ تبرُک چھُ، اَمہِ سۭتۍ چھِ أسۍ برکت حٲصِل کران۔ تبرُک چھُ تٔتھۍ چیٖزس ونان، ییٚمہِ سۭتۍ کیٛاہ حٲصِل کرو۔ اتھ چھِ ونان تبرُک۔ شفا میلہِ، برکت میلہِ، بیٚیہِ کانٛہہ رٕژر میلہِ، اتھ چھِ ونان تبرُک۔ ؤنِو وۄنۍ یوسف علیہ السلامن کیٛاہ سوٗز؟ قمیٖض سوٗز نا؟ تبرُک سوٗزُن قمیٖض شکلہِ منٛز۔ کٔمِس؟ یعقوب تہِ اوس نبی، یوسف تہِ اوس نبی۔ یعقوب دَپٮ۪س، مےٚ کیٛاہ گژھِ اَمہِ سۭتۍ؟ بہٕ منٛگہٕ خۄدایَس۔ توحیٖدی۔ یعقوب گوٚژھ نہ وَنُن، بہٕ کیٛازِ، بہٕ کیٛاہ ترٛاوٕ قمیٖض أچھَن پٮ۪ٹھ؟ اَمہِ سۭتۍ کیٛاہ گژھٮ۪م؟ اَمہِ سۭتۍ کیٛاہ گژھٮ۪م؟ بہٕ منٛگہٕ خۄدایَس، مےٚ دی گاش۔ پیغمبر صٲبس یعقوب علیہ السلامس اوس نا یہِ معاذ اللہ یقینی، مےٚ دی خدا گاش۔ مگر پیغمبرو دۄیو دیُت یہِ اسہِ ذہن، اسہِ دیُتُکھ عقیٖد، دعا سے بھی تقدیر بدل جاتی ہے، تبرک سے بھی تقدیر بدل سکتی ہے۔ عظیم۔ ؤنِو میانیو عزیٖزو، وۄنۍ دِیِو جواب، یوسف علیہ السلامن سوٗزا قمیٖض؟ قرآن مجید ییٚلہِ پٔرِو، یورٕ گٔژھِتھ فارتد بصیرا۔ قرآن دپان، ییٚلہِ یعقوب علیہ السلامس چشمن پٮ۪ٹھ آیہِ قمیٖض ترٛاونہٕ، فارتد بصیرا، گٔمٕژ روشنی آیہِ واپس۔ گئی ہوئی روشنی فارتد لوٹ آئی واپس۔ کمہِ کہِ برکت؟ کمی سۭتۍ آو أچھن گاش۔ قرآن مجید سورہ آل عمران ییٚلہِ پٔرِو، دپان یہِ عیسیٰ علیہ السلام اوس انٮ۪ن أچھن پھِرناوان۔ نہ، قمیٖض نہٕ۔ اتھٕ، دستِ پاک۔ کُس؟ عیسیٰ علیہ السلام اوس پھِرناوان انٮ۪ن أچھن۔ قرآن چھُ یہِ۔ یہِ چھُنہٕ قرآن نٮ۪بر یِوان کینٛہہ۔ یہِ چھُ سورُے قرآن۔ یُس حضرت عیسیٰ اوس پھِرناوان انٮ۪ن أچھن گاش۔ وأبرئ الأكمه والأبرص وأحيي الموتى۔ عیسیٰ پیغمبر دپان، بہٕ چھُس انٮ۪ن أچھن انان گاش، داغ والٮ۪ن چھُس بٔلراوان داغ، مۄردٕ چھُسکھ کران زِندٕ۔ کیا بات ہے! توحیدس ما آیہِ فرق؟ ییٚتہِ چھِ وَنان۔ حضرت عیسیٰ چھُ پانہٕ تہِ بنیومُت پھۄکس پٮ۪ٹھ۔ قرآن مجید چھُنہ ونان، ونفخت فیہ۔ ییٚلہِ جبریل امیٖن آو مریمس، دیُتُن گریبانس پھۄکھ۔ قرآن مجید رۄب دپان، نفخت، رۄب دپان، مےٚ دیُت پھۄکھ۔ مےٚ دوٚپ، خدایا، یہِ دیُت جبریٖلن۔ دوٚپُن، أمۍ سُنٛد دیُنُے چھُنہ میون دیُن، یہِ کٔمۍ سُنٛد دیُن؟ ونفخت لفظ چھُ، تو متکلمُک صیغہ، وٲحد صیغہ۔ یِم عربی گرامرس سۭتۍ لایق خۄش تھاوان آسن، تِمن تَرِ فِکرِ۔ نفخت معنی گوٚو، میں نے دم کیا، میں نے پھونک ماری۔ یہِ چھُ خۄداے ونان۔ مگر دیُت کٔمۍ بُتھِ پھۄکھ؟ ؤنِو بڑِ سٲری۔ اللہ تعالیٰ دپان، أمۍ سُنٛد دیُنُے چھُ میون دیُن۔ حضرت عیسیٰ چھُ بذات خود کمہِ سۭتۍ پٲدٕ سپدیومُت؟ پھۄکہٕ سۭتی۔ اور پتہٕ أہنٛدِس پھۄکس کوتاہ اثر اوس؟ عیسیٰ سٕنٛدِس پھۄکس کوتاہ اثر اوس؟ دپان، وإني أخلق من الطين كهيئة الطير فأنفخ فيه فيكون طيرا بإذن الله۔ بہٕ چھُس ربہِ ہٕنٛدۍ جانور بناوان، فأنفخ فيه، پتہٕ چھُسکھ پھۄکھ دِوان۔ پتہٕ کیٛاہ چھُسکھ دِوان؟ فيكون طيرا بإذن الله، یِم چھِ رۄب سٕنٛدِ اِذنہٕ سۭتۍ جانور بنان تہٕ وُڑِتھ گژھان یِمے جانور۔ ؤنِو وۄنۍ میانیو عزیٖزو، کتھ چھم سمجھاوٕنۍ یہِ۔ ؤنِو، اللہ تعالیٰ اگر کٲنٛسہِ منٛز تٲثیٖر پٲدٕ کرِ، ٹینشن چھا کینٛہہ؟ مٲلِک بنایہِ کٲنٛسہِ، عنایت دی کٲنٛسہِ۔ ؤنِو سٲری، ساری منٛز مٲلِک کُس بنووُن؟ محمد رسول اللہ۔ تہٕ مےٚ کیٛاہ ژاو عرض کرُن وۄنۍ؟ دوٚپُن، اعلیٰ حضرت دپان چھُس، وہی رب ہے جس نے تجھ کو ہمہ کرم بنایا۔ یہِ سارنٕے الگ الگ دیُتُن کمالات، معجزات، فضائل، برکات، درجات، علم، حلم، حکمت، کمالات۔ یہِ کینٛژھا الگ الگ دیُتُن کائنات کٮ۪ن نبیٖنن، صدیقیٖنن، شہداہن، صالحیٖنن۔ سُہ سورُے کوٚرُن تنہِ تنہا عطا جناب محمد رسول اللہ۔ مگر تمہِ باوجود تِمن، وہی رب ہے جس نے تجھ کو ہمہ کرم بنایا۔ محدث بریلوی عقیدہ توحید بیان کران، مےٚ ووٚن نا اوے، آپ لوگ اللہ کو راضی کرنا چاہتے ہو، نبی کی عظمتیں گٹھا کے، لیکن یاد رکھنا، اللہ اس چیز سے ناراض ہے۔ اے لوگو، سنیوں کا کیا طریقہ ہے؟ ہم نبی کی تعریفیں کر کے اللہ کو راضی کر رہے ہیں۔ تُہۍ دٔپِو، یہِ کِتھ پٲٹھۍ چھُ؟ سادٕ آسان مثال دِمہٕ بہٕ، ییٚلہِ أسۍ اورٕ آے، اَسہِ وٕچھ جامع مسجد بڑٕ عٲلی شان بنٲوِتھ، چھَنا؟ اَسہِ کٔر یَتھ تعریٖف، بڑٕ زبردست۔ کوٗنس منٛز چھُ بِہِتھ شیخ صاحب، یِہوٚے چھُ گژھان خۄش۔ بہٕ چھُس أمِس دَپان، "ژٕ کیٛازِ خۄش؟" دَپان، "آز مسجد کٔرِو نا تعریٖف۔" یُس اَتھ مسجد کٔرۍ تعریٖف، ژےٚ کیٛاہ؟ دوٚپُن، "اَتھ چھُس مِستٔرۍ بٕے۔ اَمیُک کٲرۍ گر چھُس۔" یُس اَتھ مےٚ نَے چون ناوٕے ہیوٚت، مےٚ کٔرۍ مسجد تعریٖف۔ دوٚپُن، "میون ناو ہٮ۪تہٕ یا مہ ہٮ۪تہٕ، یہ میں نے بنائی ہے، یہ میرے بنانے کی تعریفیں ہو رہی ہے۔" ہاں؟ أسۍ کیٛاہ وَنان، نبی کٔمۍ بنوو؟ تَلہٕ دِل کھوٗلِو۔ عظمت کٔمۍ دِژٕس؟ شان کٔمۍ دِتُس؟ علم کٔمۍ دِتُس؟ نوٗر کٔمۍ دِتُس؟ کمالات کٔمۍ دِتُس؟ ؤنِو، خزانہٕ کٔمۍ دِتِس؟ أوتيت مفاتيح خزائن الأرض۔ نبی دپان، مےٚ دِتۍ پروردگارن زمین کٮ۪ن خزانن ہٕنٛز کۄنٛزٕ۔ بخاریُک حدیث، وإنما أنا خازن، خزانچی تہِ بنوونس۔ وإنما أنا قاسم، بٲگراون وول تہِ بنوونس۔ ون ساری کٔمۍ بنوو؟ اے میانہِ عزیز، جب ہم نبی کی تعریفیں کرتے ہیں، أسۍ کہندِس بناونس کران تعریف؟ أسۍ دپان، چھُ کوٚرمُت مالکِ کُل ذاتِ پاکن۔ ؤنِو چھُ کوٚرمُت مالکِ کُل۔ ذاتِ پاک چھُ سورُے در ترازوی محمد۔ یا رسول وسلم علیک یا۔ یی ہسا مےٚ عرض کرُن، الفن میمن در جہاں۔ کٔرِو امہِ عقیدُک اظہار بھرپوٗر۔ دوٚپُس الفن میمن۔ مگر ییٚلہِ وۄنۍ میٖمن در جہان، میٖمن کیٛاہ کوٚر؟ کٔر میٖمنٕے الفٕچ زان، کٔر میٖمنٕے۔ بیٚیہِ ؤنِو الفن میٖمن۔ الف معنی، بڑِ بڑِ الف معنی، میم معنی، صلی اللہ علیہ، الفن میٖمن۔ عیسیٰ سٕنٛدِ کھۄتہٕ اعلیٰ چھا نبی؟ بڑِ بڑِ۔ یوسف سٕنٛدِ کھۄتہٕ اعلیٰ چھا نبی؟ ابراہیم سٕنٛدِ کھۄتہٕ اعلیٰ چھا نبی؟ سبحان اللہ۔ ابراہیم علیہ السلامن دوٚپ، میانہِ خدایا، بہٕ چھُس پیغمبر، مگر ارنی کیف تحیی الموتیٰ۔ چھُ قرآن؟ ارنی کیف تحیی الموتیٰ۔ مےٚ ہایکھ نا یِم مردٕ کِتھ پٲٹھۍ کَرِہَکھ ژٕ زِندٕ؟ یہِ کُس حض وَنان؟ حضرت ابراہیم علیہ السلام۔ ارنی، مےٚ ہاو، کیف تحیی الموتیٰ، ژٕ کِتھ پٲٹھۍ کَرِہَکھ یِم مردٕ زِندٕ؟ پروردگارن دوٚپُس، اولم تؤمن؟ ژےٚ چھُے نا یقیٖن پوٗرٕ کینٛہہ؟ ییٚتہِ چھِوا سٲری؟ اکھ سوال گژھان چھُ ییٚتٮ۪س پٲدٕ، خدایس ٲس نا ابراہیم سٕنٛدِ دِلٕچ پتہ کینٛہہ؟ ہاں؟ زانان اوسا؟ أمِس چھا یقیٖن کِنہٕ نہٕ؟ یہِ اوسا رۄب پوٗرٕ زانان؟ مگر یہِ سوال کیٛازِ کوٚرنس؟ اگر نبی پاکن کٲنٛسہِ چھُنہ کُنہِ ساتہٕ سوال کوٚرمُت، دَپان، ہے، اگر پانس پتہ آسہِ ہے، تیٚلہِ ما پرٛژھِ ہے أمِس؟ وٕچھ یہِ کیُتھ بیوقوٗفانہٕ سوال چھُ۔ دَپان، اگر نبیَس پانسٕے پتہ ٲس، تیٚلہِ کیٛازِ ووٚنُن ہُمِس؟ جبریٖلس کیٛازِ اوس دَپان معراجس منٛز ییٚتہِ تھَس کیٛاہ، ہوٚتہِ تھَس کیٛاہ؟ مےٚ کریٛاو أمِس یُتُے سوال، مےٚ دوٚپُس، توحیٖدس پٮ۪ٹھ چھُے دم، مےٚ تھٲیزِ دۄن سوالن جواب، ترٛٮ۪ن سوالن تھٲیزِ مےٚ جواب نٔیِس پروگرامس تام، ہاں؟ ییٚتہِ چھِوا سٲری؟ اکھ، ابراہیمس دپان، خدا، ژےٚ چھُے نا ایمان اتھ پٮ۪ٹھ، یقیٖن چھُے نا؟ ابراہیمس اوسا یقیٖن؟ ایمان اوسا؟ مگر رۄبن کوٚرُس تیٚلہِ تہِ سوال، اولم تؤمن؟ کیٛاہ ژےٚ چھُے نا ایمان اتھ پٮ۪ٹھ کہِ بہٕ کرکھ مردٕ زِندٕ؟ کٔژ سوال گٔے؟ اگر نبیَن کٲنٛسہِ ووٚنمُت چھُ سوال یہِ اندازس منٛز، دپان چھِ، أمِس ٲس نہٕ پانس پَیی، یتھ أنۍزِ جواب۔ نمبر 2، موسیٰ کلیم اللہ دوٚپ، میٲنۍ خدایا، ما تلک بیمینک یا موسیٰ؟ دٔچھنِس اتھس منٛز کیٛاہ چھُ؟ ییٚلہِ حض کوہِ طورس کھوٚت، کٔمۍ کوٚر سوال؟ پروردگار اوسا زانان موسیٰ ہس کیٛاہ چھُ اتھس منٛز؟ اصل پٲٹھۍ؟ یے نوٚن اوس سیوٚدُے۔ مگر تیٚلہِ تہِ ووٚننس، اے موسیٰ، دٔچھنِس اتھس منٛز۔ کٔژ سوال آے؟ ترٛیٚیِم تہِ بوٗزوا؟ دپان، اگر طاقت آسٮ۪س، ابو طالبن کیٛازِ اوٚنُس نہٕ ایمان؟ مےٚ دوٚپُس، ہے بدبختا، کۭژاہ بدبختی چھے ژےٚ غٲلب گٔمٕژ۔ ابو طالبس ووٚن نبیَن ژٕ اَن ایمان۔ تی ووٚن مےٚ سا۔ تی؟ نبیَنٕے؟ شیطانس دِژاو خداین پانے حکم۔ ہاں؟ کینٛہہ آیہِ وۄنۍ اَڑٮ۪ن کَتھ سمجھ۔ ہاں؟ شیطانس کٔمۍ ووٚن سجدٕ کر؟ معاذ اللہ۔ خدایس اوس نہ طاقتٕے سُہ سجدٕ کرناوُن۔ ہاں؟ خدایس اوس نہ طاقتٕے شیطان مانراوُن۔ کیٛاہ ہوا؟ اوے دوٚپ مےٚ، یوٗت ژٕ نبیَس حملہٕ کَرٮ۪کھ، یہِ حملہٕ چھُنہٕ حضوٗرس گژھان، یہِ چھُ خدایہِ ہٕنٛدِس ذاتس واتان۔ کیٛازِ؟ رۄب دَپان، یہِ چھُ میون ٲیٖنہٕ۔ رۄب دَپان، یہِ چھِ میٲنۍ دٔلیٖل۔ اگر ژےٚ کُنہِ تہِ قٕسمُک کانٛہہ اٹیک، کانٛہہ حملہٕ، کانٛہہ نُقُص اَتہِ ژورُتھ، یہِ چھُکھ نہٕ ژٕ اَتھ ژاران، یہِ چھُکھ ژٕ میٲنِس ذاتس ژاران۔ کیونکہ نبی کو میں نے بنایا ہے، رسول کو جو ہے وہ میں نے دیا ہے۔ اگر ژےٚ اَتہِ کمی کٔرٕتھ تلاش، یہِ چھُکھ ژٕ کمی ژھانڈان خدایہِ ہٕنٛدِس ذاتس۔ کٔژ سوال آیہِ؟ شیطانس کٔمۍ پوٚر واز؟ ؤنِو لولہٕ۔ خداینٕے پوٚر سا؟ ییٚمِس دٔپۍ، أمۍ کیٛازِ مون نہٕ خدایَس؟ أمۍ کیٛازِ مون نہٕ تیٚلہِ؟ أمۍ سیوٚدُے وَنیٛا سجدٕ کر۔ خدایَس اوس نہٕ طاقتٕے سجدٕ کرناوُن۔ اور بیٛاکھ سوال تہِ تھاوہو۔ دپان، ییٚلہِ معراجس کھوٚت نبی، کوٚت کھوٚت؟ اورٕ أنِن 50 نٮ۪ماز۔ بہٕ چھُس تۄہہِ سمجھاوان، نبی چھُ خۄداے سٕنٛز دٔلیٖل۔ یُس نبی سٕنٛدِس ذاتس ذرا بر تہِ کانٛہہ نُقُص ژارِ نا، یہِ چھُنہٕ أمِس ژاران، یہِ کٔمِس ژارِ؟ یُس ذرا بر علمس، حلمس، نوٗرس، جمالس، کمالس کُنہِ تہِ قٕسمٕچ کانٛہہ کمی ژھانٛڈِ، عٲب ژھانٛڈِ، اٹیک کرِ، کانٛہہ چیٖز کرِ، یہِ چھُ سیوٚد سیوٚد کٔمِس؟ یہِ تھٲیزیو یاد۔ اوے چھُ محتاط أتھی روزُن۔ یُس اتہِ مردوٗد، سُہ چھُ تتہِ تہِ مردوٗد۔ یُس اتہِ مقبوٗل، سُہ چھُ خۄدایس نِش مقبوٗل۔ کٔژ نٮ۪ماز أنۍ نبی؟ یہِ چھُ بخاری حدیث۔ بُتھِ کُس سمکھیو؟ موسیٰ کلیم اللہ۔ نبی کریمس دوٚپُن، یِم چھِ اَسہِ زیادٕ۔ حضوٗر گٔے واپس۔ خۄدایا، یِم چھِ زیادٕ۔ پیغمبر صٲبس آیہِ پانٛژھ کم کرنہٕ۔ کٔژ؟ پانٛژھ۔ کٔژ آیہِ کم؟ بیٚیہِ آو واپس۔ موسیٰ ہن دوٚپُس، وُنہِ چھِ زیادٕ۔ یہِ گوٚو بیٚیہِ واپس۔ بیٚیہِ گٔے پانٛژے کم۔ یِوان یِوان گٔے نو چکر پیٚیہِ نبیَس کرٕنۍ۔ کٔژ؟ یہِ چھُ وۄتھان، وٕچھ أمِس کَپٲرۍ چھُ، یہِ چھُ ژاران اَتھ یِم چیٖز۔ مےٚ وَنیٛا گُزر تِکیٛازِ مےٚ دوٚپ، یہِ کۭژاہ، اگر یہِ تھوڑا تنہٲیی منٛز بیٚہہِ، اَنہِ گَٹہِ منٛز بیٚہہِ نا، جاے نماز بِچھایہِ، پَتہٕ کَرِ احتساب، بہٕ کَران کیٛاہ چھُس۔ أکِس گھنٹَس اگر یہِ سونٛچہِ، اَکہِ گٲنٛٹہٕ بعد بدلہِ یہِ پانَے اِنشاءاللہ۔ مگر یہِ چھُنہٕ تیار بدلنہٕ خٲطرٕ کینٛہہ۔ ژٕ وٕچھ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ کِتاب پران، بہٕ ژھانٛڈٕ ہا کتہِ تھَس نیرِ مےٚ نبیَس کٔمی۔ اتھ سٔنِن یہِ تھوڑا۔ یہِ چھِ دعوتِ فکر دِوان۔ یہِ چھِ اصلٲحی دعوت۔ یہِ چھُ کِتاب پران، حدیث پران، تفسیٖر پران، کِتابہٕ پران، وغیرہ وغیرہ۔ کران کیٛاہ؟ بہٕ وٕچھِ ہا کتہِ تھَس نیرِ مےٚ نبیَس چھُیی نہٕ۔ وارٕ سٔنۍزِ، أنٛزِ کامہِ سٔنۍزِ ژٕ وارٕ۔ یہِ چھا کٔمی ژھانٛڈان؟ کٔمی ما چھیی نبیَس؟ مگر بدقسمتی أمِس، یہِ چھُ ژھانٛڈان۔ اگر أمِس یِژٕے ہا سمجھ یی ہا، یہِ گژھِ ہا نہٕ اَتھ وَتہِ۔ مگر سُنیو پٔرِو الحمدللہ۔ ییٚلہِ سُنی کِتاب پَرِ، یہِ وٕچھان، دَپان، بہٕ وٕچھِ ہا نبی سٕنٛز عظمت کَتہِ تھَس یی مےٚ اَتھِ۔ نبی سٕنٛز شان کَتہِ تھَس یی مےٚ اَتھِ۔ نبی صٲبُن علم کَتہِ تھَس یی مےٚ اَتھِ۔ ژٕ وٕچھ، ہُہ چھُ منفی وَتہِ پَکان، یہِ چھُ مثبت وَتہِ کُن۔ ہُہ چھُس کمی ژھانٛڈان، یہِ چھُس کمال ژھانٛڈان۔ پٔرِو الحمدللہ رب العالمین۔ أمۍ چھُ کمی تھوٚمُت ناو توحیٖد۔ یہِ چھُ نبی سٕنٛز کمال ژھٲنٛڈِتھ توحیٖد کران بیان۔ دَپان، دیُتُس کٔمۍ؟ اَمہِ کھۄتہٕ توحیٖد کیٛاہ وَنہِ وۄنۍ؟ دیُتُس کٔمۍ؟ تہٕ کوٚرُن سوال، دوٚپُن، ہے، اگر نبی پاکس آسہِ ہے پانس پتہ، مےٚ چھُ پانٛژے اَنٕنۍ لاسٹس، یہِ اَنہِ ہے گۄڈَے پانٛژے۔ کوٚرُن نا حملہٕ کٔمِس؟ نہ، نہ۔ أمۍ کوٚر پنٕنۍ کِنۍ نبی سٕنٛدِس علمس حملہٕ۔ دوٚپُن، اگر نبی پاکس پتہ آسہِ ہے، مےٚ چھِ لاسٹس کٔژ اننہِ، لہذا یہِ انہِ ہے گۄڈَے پانٛژے۔ اَمیُک مطلب گوٚو، أمِس ٲس نہٕ پتہ۔ مےٚ کوٚرُس سوال، مےٚ دوٚپُس، مےٚ دِتھ جواب، نبیَس ٲس نہٕ پتہ، مون مےٚ چانہِ مطابق۔ مگر ییٚمۍ خۄدایَن گۄڈٕ یِم 50 دِژٕ۔ ہاں؟ یہِ چھُ بُخٲری یُک حدیٖث، یہِ چھُنہٕ بدل کینٛہہ، یہِ نہٕ وۄنۍ نبی بریلی مولوی اوسُے۔ ییٚمۍ خۄدایَن یِم 50 نٮ۪ماز دِژٕ، أمِس ٲسا پتہ مےٚ چھِ لاسٹس پانٛژے دِنۍ؟ تیٚلہِ کیٛازِ دِژٕ؟ پتہ ٲسا؟ وٕچھ، حملہٕ کٔمِس کریٛاس؟ مگر اٹیک ذاتِ خۄدایَس، دُشمنی۔ ژٕ کتھ کریکھ حملہٕ؟ رۄب دپان، یہِ چھے میٲنۍ دٔلیٖل، یہِ چھے میانہِ ذاتُک ٲیٖنہٕ۔ مرآۃ الذات، یہِ چھُے ذاتُک ٲیٖنہٕ۔ خبردار، ییٚتہِ نہٕ یہِ ٲیٖنہٕ پھٕٹی۔ پتہٕ کیٛاہ وٕچھکھ بٕتھِ؟ یِہوٚے چھُے رلاوان خۄدایَس سۭتۍ۔ پنٕنۍ کِنۍ کوٚر أمۍ حملہٕ نبی صٲبنِس علمس کہِ نبیَس لٔج نہٕ پتہ، مےٚ چھِ پانٛژے نِنۍ لاسٹس، تہٕ أمِس ہسا پیٚیہِ 50 کم، 45 کم کرٕنۍ۔ تہٕ مےٚ کوٚر مےٚ سوال، مےٚ دِژ جواب، تیٚلہِ خۄدایَس مُتعلِق کیٛاہ چھُ وَنان؟ تٔمِس ٲس پتہ؟ ٲس سا؟ وۄنۍ گوٚو بیٛاکھ سوال تہِ پٲدٕ، پروردگار اگر ویٚژھِ ہے، سُہ ہیٚکہِ ہے نا 45 اَکہِ لَٹہِ کم کٔرِتھ؟ مگر بُخٲری شریٖف چھُ وَنان، أمۍ کٔرۍ کٔژ چکر؟ نو چکر۔ پانٛژِ پانٛژِ نٮ۪مازِ چھُ کم گژھان۔ گۄڈٕ پانٛژھ، پتہٕ پانٛژھ، پتہٕ پانٛژھ، نو چکر کر۔ پروردگار اوس نا طاقت تھاوان، یہِ کرِ اکے ٹایمہٕ 45 کم، مگر کرِ نہٕ کینٛہہ۔ ؤنِو، ؤنِو، اتھ منٛز چھا کانٛہہ حکمت کِنہٕ کِہیٖنۍ نہٕ؟ تفصیٖلس منٛز گژھو نہٕ زیادٕ کینٛہہ۔ جواب میلوٕ ییٚتے سۭتۍ۔ موسیٰ کلیم اللہ کیٛازِ اوٚنُن بُتھِ؟ ابراہیم کیٛازِ اوٚنُن نہٕ؟ نوح علیہ السلام کیٛازِ اوٚنُن نہٕ؟ آدم علیہ السلام کیٛازِ اوٚنُن؟ یِمے چھِ بٔڑۍ بٔڑۍ پیغمبر۔ ییٚتہِ چھِوا سٲری؟ ژوٗرمِس یا شیٚیمِس آسمانس ییٚلہِ معراج پٮ۪ٹھ واپس نبی آو، بُتھِ کیٛازِ اوٚنُن موسیٰ کلیم اللہ؟ اتھ تہِ چھُنا سنُن، اتھ چھُنا غور کرُن؟ اے نوجوان، ییٚلہِ غور کرکھ، ژےٚ میلی جواب۔ موسیٰ ہن اوس نبی سٕنٛدِ دُنیاہس یِنہٕ برونٛٹھ 2000 ؤری آرزو کوٚرمُت، اے خدایا، مےٚ دِتہٕ پنُن دیٖدار۔ پروردگارن دوٚپُس، لن ترانی موسیٰ، کلیم بنووُکھ ژٕ مےٚ، نزدیٖک اوٚنُکھ ژٕ مےٚ، کوہِ طورس کھولُکھ ژٕ مےٚ، مگر میون دیٖدار ہیٚککھ نہٕ نٔنۍ پٲٹھۍ کٔرِتھ کینٛہہ۔ موسیٰ ہن دوٚپ، ربا، بے کلیم، ییٚلہِ نہٕ کلیم، تیٚلہِ وٕچھ یا بیٚیہِ کانٛہہ، تیٚلہِ کُس چھُ سُہ یُس ژےٚ وٕچھی؟ اورٕ دیُتُس ربن جواب، اے موسیٰ، نہ تو دیکھے، نہ چشم انبیاء دیکھے، مجھے دیکھے تو چشم مصطفیٰ دیکھے۔ موسیٰ، نہ تو دیکھے نہ چشم انبیاء دیکھے، نہ تو دیکھے نہ چشم انبیاء دیکھے، مجھے دیکھے تو چشم مصطفیٰ دیکھے۔ ییٚمہِ رٲژ وۄنۍ نبی درٛاو نا وٕچھنہِ وۄنۍ خۄدایَس، پروردگارن دوٚپُس، موسیٰ، وَلہٕ، ڈائریکٹ ہیوٚکُتھ نہٕ میون دیٖدار ژےٚ کٔرِتھ کینٛہہ، وَلہٕ وۄنۍ آز انڈائریکٹس منٛز کرناوَتھ دیٖدار۔ انڈائریکٹس منٛز کرناوَتھ، بہٕ دِمَے پننِس حبیٖبس 50 نٮ۪مازٕ، ژٕ تھاوَتھ بٕتھِ، ژٕے تھاوَتھ بٕتھِ۔ دٔپۍزٮ۪س، یِم چھے زیادٕ، یی مےٚ نِش، بہٕ تہِ کرس نہٕ یکجا 45 کم، بہٕ تہِ کرس پانٛژِ پانٛژِ کم۔ بہٕ تہِ کرس، تاکہ میانہِ موسیٰ، یہ نبی میرے پاس آتا رہے گا، میرا جلوہ اپنی آنکھوں سے دیکھتا رہے گا، اور جب تیرے پاس آئے گا، جو جلوہ میرے حبیب کے آنکھوں میں بسے گا، تو اس جلوے کا دیدار کرتے رہنا۔ ہائے، ہائے، ہائے۔ سوال آیوا تھوڑا وۄنۍ سمجھ؟ فکرِ چھُس یژھان تارُن، اسہِ چھُ باسان نبی معاذ اللہ یِہوٚے تماشا ہیوٗ کیٛاہ تام۔ وضو بناونٕے چھَنہٕ جوانس آسان پتہ، یِہوٚے چھُ بیٚہوان وتہِ پٮ۪ٹھ نبی صٲبنِس ذاتس پٮ۪ٹھ بحث کرنہِ۔ تماش؟ یہِ چھُ أمِس ماحولٕے بنومُت یُتھُے، دٮ۪ماغس منٛز بوٚرمُت، نبی چھُ اَسہِ ہیوٗ اِنسانا۔ سُہ آو تہٕ درٛاو، تٔمۍ دیُت پیغامہ تہٕ درٛاو۔ تٔمِس کُس مقام چھُ، تہِ چھُنہٕ سمجھاونہٕ یِوان۔ کیٛازِ یِہوٚے ذات چھِ یۄس رلاوان کٔمِس سۭتۍ؟ دستگیٖر صٲبُن یہِ درود شریف بوٗزوا گۄڈٕ برابر؟ دوٚپُن، اللہم صل علی سیدنا محمد مظہر الجلال والجمال مرآة الذات، رب سٕنٛدِ ذاتُک ٲیِنہٕ تہِ چھُے نبی، رب سٕنٛدٮ۪ن صفاتن ہُنٛد ٲیِنہٕ تہِ چھُے نبی۔ رب سٕنٛز ذات اگر سمجھِنۍ چھے، سۄ تہِ یی نبی سٕنٛدِ سۭتے سمجھِ۔ اگر رب سٕنٛدۍ یِم صفات چھی سمجھِنۍ، تِم کٔمۍ سۭتۍ یِنۍ سمجھ؟ نبی سٕنٛدِسٕے ٲیٖنس منٛز۔ تہٕ اکھ نۄقطہٕ پیوٚم بیٚیہِ یاد، یہِ بوٗزِو۔ ییٚلہِ موسیٰ کلیم اللہ فرعون تہٕ تٔمۍ سُنٛد فوج لاریو پتہٕ، موسیٰ درٛاو نا مُلکہٕ منٛز؟ درٛاے۔ طویل واقعہ چھُ، مختصر کرٕ بہٕ۔ ییٚلہِ یِم بُتھِ وۄنۍ، بُتھِ آو نا دٔریاو، پتہٕ پتہٕ کٕم چھِ دَوان؟ فرعون تہٕ فرعون سُنٛد فوج، تلوار ہٮ۪تھ، سامان ہٮ۪تھ، حملہٕ کرنہِ۔ موسیٰ کلیم اللہ صاحب آرڈر، نیٖرِو تُہۍ، کٔرِو ہجرت۔ یُتھُے یِم دٔریاو بٔٹھِس پٮ۪ٹھ وٲتۍ، اَتہِ چھُنہٕ کٔدٕل۔ تہٕ پروردگارن دوٚپُس، چلاو آسہٕ۔ آسہٕ چلیو تہٕ اوٚڑ آب روٗد ہیوٚر کُن تہٕ اوٚڑ روٗد بۄن کُن۔ آبہٕ مٔنٛزۍ بنے وَتھ۔ بڑِ ؤنۍ وۄنۍ سبحان اللہ۔ آے کیٛاہ یہِ، کیٛاہ شان۔ یہِ چھُ موسیٰ سُنٛد بیٛاکھ کمال۔ اَنہِ نہ چھَنہٕ گاش سفید والٮ۪ن، یعنی داغ والٮ۪ن۔ اَتھ پھِرناوُن، یِمن شفا میلان۔ اور میٚژِ ہِنٛدۍ جانور بناوان، تَتھ دِوان پھۄکھ، تِم گژھان ؤڑِتھ۔ اور اے شاباش۔ مردن کران، یہِ چھُ قرآن۔ ییٚتہِ چھُوا سٲری؟ یہِ چھُنہٕ قرآن نٮ۪بر کینٛہہ۔ تہٕ بیٚیہِ دَپان، أنبئكم بما تأكلون وما تدخرون في بيوتكم۔ بہٕ وَنہو تی، تۄہہِ کھٮ۪تھ آیوٕ تہٕ بیٚیہِ یہِ گرِ تھوٚوُ تہِ تہِ وَنہو۔ یہِ چھُ موسیٰ پننٮ۪ن حٲضرن وَنان۔ یہِ چھُ قرآنِ مجیٖد سورہ آل عمران کِس منٛز۔ اکھ وَنہو تی، یہِ تۄہہِ کھٮ۪تھ آیوٕ اورٕ، بیٚیہِ وَنہو تی۔ کٔژ چیٖز آیہِ وَنو تۄہہِ؟ نہ، زٕے کَتہِ آیہِ؟ گوٚو مٔشِتھ تھٔکرٲیِتھ یوٗت۔ گۄڈٕنیُک مردن ربیو، اتھ دیُن پھۄکھ۔ بیٚیہِ انٮ۪ن أچھن داغن شفا۔ بیٚیہِ یہِ کھیوٚوُ، کٔژ آیہِ وۄنۍ؟ تہٕ یہِ اکھ چھُ شیٚیِم۔ آسہٕ لایَن کتھ؟ آبس، دٔریاوس، اتھ بنن مٔنٛزۍ خۄشک وتھ۔ اتھ بنن مٔنٛزۍ، اوٚڑ آب روزان ہیوٚر کُن، اوٚڑ گژھان مٔنٛزۍ نیران۔ تہٕ مگر مےٚ چھُ وَنُن أتھی اکھ پویِنٹ گۄڈٕ، یِہوٚے پیٚیَم یاد یہِ وَنہٕ۔ یُتھُے یِم دٔریاو بٔٹھِس پٮ۪ٹھ وٲتۍ، پننیو یِم أمِس ہوٲری آے، دوٚپُن یوسف، دوٚپُن موسیٰ، بُتھِ چھُ دٔریاو، پتہٕ چھُ فرعون، فوج ہٮ۪تھ۔ أسۍ آیہِ مزس ہٮ۪نہٕ، نہ ہمارا راستہ آگے ہے، أسۍ کیٛاہ کرو؟ دوٚپنکھ، ڈرنٕچ چھَنہٕ ضروٗرت کینٛہہ، سیہدینی ربی، اَسہِ دی رب العالمین وَتھ۔ ان ربی معی، مےٚ سۭتۍ چھُ میون خۄدا۔ ان معی ربی، مےٚ سۭتۍ چھُ میون رب۔ یہِ کیٛاہ ووٚن؟ مےٚ سۭتۍ چھُ۔ یِمے لفظ چھِ قرآنٕکۍ، او کما قال۔ اللہ تعالیٰ سٕنٛدۍ الفاظ چھِ، مقصوٗد مفہوٗم چھُ اَمیُک، بے شک چھُ مےٚ سۭتۍ میون رب۔ بے شک چھُ۔ یہِ کٔمۍ ووٚن؟ تہٕ بہرحال موسیٰ گوٚو پار، واقعہ سپدیو، مےٚ چھُنہٕ واقعہ بیان کرُن کینٛہہ، بہٕ یِمہٕ سیٚدِ سیوٚد غارِ حُراہَس منٛز، غارِ ثورس منٛز۔ موسیٰ کلیم اللہ سٕنٛدِس فوجس ییٚلہِ خطرٕ باسیو، یِمو کیٛاہ دوٚپ؟ موسیٰ ہن کیٛاہ ووٚن؟ مےٚ سۭتۍ چھُ، مےٚ سۭتۍ چھُ میون رب۔ یہِ لفظ تھٲیزیو یاد۔ مےٚ سۭتۍ چھُ میون رب۔ ییٚلہِ میون نبی تہٕ حضرت ابوبکر صدیق کوٚت وٲتۍ؟ غارِ ثورس منٛز۔ حملہٕ کرنہِ آیہِ نا کفار۔ تٔلۍ کِنۍ پیٚیہِ صدیق اکبرس نظر، اتہِ وٕچھِنۍ یِہِنٛدۍ کھۄر۔ دوٚپُن، حضور، یِم حض آیہِ۔ تہٕ حضورو یُس لفظ امہِ ساتہٕ فرمو، یہِ بوٗزِو۔ پتہٕ ننِوٕ پانے فرق کیٛاہ۔ تہٕ أمۍ سُنٛد لفظ تھووا موسیٰ سُنٛد یاد؟ مےٚ سۭتۍ چھُ میون رب، مےٚ سۭتۍ چھُ میون رب۔ ییٚلہِ غارس منٛز خطرٕ باسیو تہٕ میٲنۍ نبیَن کیٛاہ فرمو؟ لا تحزن، صدیق غمگیٖن مہ گژھ، ان اللہ معنا، ان اللہ معنا۔ غمگیٖن مہ گژھ، اللہ ہمارے ساتھ ہے۔ تھوڑا بیداری کے ساتھ سبحان اللہ، میں پورا بتا دوں گا۔ بہت اہم نکتہ ہے اس میں، اہم نکتہ ہے۔ ان اللہ معنا، ان معی ربی، بے شک میرے ساتھ میرا رب ہے۔ یہِ کٔمۍ ووٚن؟ آے شاباش، مےٚ باسان بیدار چھُو، کتھ چھو تھوڑا سمجھ یِوان۔ میٲنۍ نبیَن کیٛاہ ووٚن ییٚلہِ وۄنۍ أمۍ سُنٛد یہِ واقعہ آو؟ ان اللہ معنا۔ گۄڈٕنیتھٕے کوٚرُن نہٕ معی لفظ استعمال، معی گوٚو صرف مےٚ سۭتۍ، معنا گوٚو اَسہِ سۭتۍ۔ صدیق اکبر رلووُن پانس سۭتۍ۔ اگر دنیا کرِ کوٗشش جدا کرنس صدیق اکبرس تہٕ نبیس درمیان، نہیں کریں گے۔ نبی نے اپنے ساتھ ملایا ہے، ان اللہ معنا۔ میٲنۍ نبیَن دوٚپ نہٕ اتھس معی، معی گوٚو مےٚ سۭتۍ، معنا گوٚو اسہِ سۭتۍ۔ معی معنی کیٛاہ گوٚو؟ مےٚ سۭتۍ۔ معنا، میٖم عین نون الف نا، معنا، مع گوٚو ساتھ۔ ییٚلہِ یا تھاووس لۄکُٹ یہِ گوٚو معی، گوٚو میرے ساتھ۔ ییٚلہِ میٖم عین نون الف نا گوٚو معنا، ہمارے ساتھ۔ صدیق اکبر رلووُن پانس سۭتۍ۔ لہذا ہیٚکہِ نہٕ صدیق اکبرس جدا کٔرِتھ کانٛہہ۔ کٲنٛسہِ ما آسہِ خیال غلط فہمی؟ غارس منٛز تہِ نبیَس سۭتۍ، مزارس منٛز تہِ نبیَس سۭتۍ۔ میٲنۍ نبیَن فرموو، جنتس منٛز تہِ آسہِ مےٚ رفیٖق حضرت صدیق اکبر۔ ہاں۔ تہٕ اصل نۄقطہٕ بوٗزوا وۄنۍ بیٚیہِ؟ یہِ مےٚ اصل اوس وَنُن۔ گۄڈٕنیُک لفظ، موسیٰ ہن دوٚپ معی، مگر سٲنۍ نبیَن کیٛاہ ووٚن؟ معنا، اَسہِ سۭتۍ، یعنی ژٕ چھُکھ مےٚ سۭتۍ، ژٕ مہٕ ڈر، مہ کر غمگیٖن۔ اَمہِ پتہٕ بوٗزِو وۄنۍ اکھ اہم نۄقطہٕ۔ موسیٰ ہن کیٛاہ ووٚن؟ ربی۔ شاباش۔ ربی، میرا رب میرے ساتھ ہے۔ رب لفظ۔ مگر نبی پاکن ووٚن نہٕ ربی کینٛہہ۔ اللہ۔ میں بتاؤں گا، آسان کروں گا۔ موسیٰ ہن کیٛاہ ووٚن؟ مےٚ سۭتۍ چھُ میون رب۔ نبیَن دوٚپ، اَسہِ سۭتۍ چھُ اللہ۔ بڑِ ؤنِو۔ اللہ۔ اوے کوٚرُم ٲدۍ۔ استعمال ذات تہٕ صفت۔ رب کیٛاہ چھُ؟ یہِ چھُ صفت۔ رب کیٛاہ چھُ؟ اللہ کیٛاہ چھُ؟ ذات۔ موسیٰ سٕنٛز رسٲیی چھِ صفتس تام۔ دوٚپُن، ربی، میرے ساتھ رب ہے۔ صفت۔ بات سمجھ میں آ رہی نا؟ موسیٰ دوٚپ، مےٚ سۭتۍ چھُ رب۔ تو پتہ چلا موسیٰ سٕنٛز رسٲیی کتھ تام؟ رب سٕنٛدِس صفتس تام۔ رب میرے ساتھ ہے۔ لیکن میرا نبی صفات سے آگے ہے، اللہ کے ساتھ جڑا ہوا ہے محمد رسول۔ اللہ ذات کے ساتھ۔ کیا بات ہے۔ مصطفیٰ صرف صفات تک نہیں، رب کی ذات کے ساتھ وابستہ ہے۔ اوے دوٚپُن، ان اللہ معنا۔ اللہ کیٛاہ چھُ وۄنۍ؟ ذات۔ تہٕ نبی چھُ وۄنۍ ذاتُک مظہر۔ پرِ بیٚیہِ درود شریف دستگیر صٲبن، اللهم صل على سيدنا مظهر الجلال والجمال مرآة الذات۔ یہِ نبی چھُ رب سٕنٛدِ ذاتُک تہِ ٲیِنہٕ، تہنٛدٮ۪ن صفاتن ہُنٛد تہِ ٲیِنہٕ۔ ییٚمِس رب سٕنٛز ذات چھِ زانٕنۍ، تٔمِس چھُ نبی سٕنٛدِس ذاتس منٛز فنا گژھُن۔ آیوا کتھ سمجھ؟ ییٚمِس رب سٕنٛز ذات چھِ زانٕنۍ، تٔمِس چھُ ذاتِ رسولس منٛز کیٛاہ گژھُن؟ فنا گژھُن۔ ادٕ ترٮ۪س فِکرِ خدا کتھ چھُ ناو۔ کیٛازِ ربن دوٚپ، یہِ نبی چھُ میٲنۍ دلیٖل۔ خبر یاد تھووا؟ یہِ چھِ میانہِ ذاتٕچ دلیٖل۔ چیٖزن ہٕنٛز نہٕ، صفات گٔے الگ، یہِ چھِ میانہِ ذاتٕچ۔ گویا ییٚمِس رب سٕنٛز ذات زانٕنۍ تہٕ مانٕنۍ، پرٛزناوٕنۍ، تٔمِس چھُ زانُن، مانُن، پرٛزناوُن محمد رسول اللہ۔ ییٚلہِ وۄنۍ ذاتٕچ دلیٖل نبی چھُ تہٕ صفات کیٛاہ چھُ تیٚلہِ؟ صفاتن چھُ آلریڈی تیٚلہِ دلیٖل۔ رب سٕنٛز رحمانیت چھا ژھانڈُن، علم چھا وٕچھُن؟ یہِ سورُے صفاتن ہُنٛد مظہر ییٚلہِ نبی چھُ، وَن نبی صٲبنِس علمس منٛز روزیا کمی کینٛہہ؟ یہِ چھُ رب سُنٛد اکھ نموٗنہٕ، رب سٕنٛدٮ۪ن صفاتن ہُنٛد اکھ نموٗنہٕ۔ لہذا ییٚمِس وۄنۍ رب سٕنٛز ذات، مرآة الذات و صفات، مخزن المشاہدات۔ مخزن گوٚو آگُر، سینٹر۔ مخزن حض خزانہٕ، تہِ آسہِ۔ مخزن المشاہدات۔ دپان رب سٕنٛدٮ۪ن مشاہداتن ہُنٛد آگُر چھُ محمد رسول اللہ۔ رب سٕنٛدٮ۪ن مشاہداتن ہُنٛد آگُر۔ مشاہدات گوٚو یہِ کینٛژھا انسان چشمو۔ اوے چھِ أسۍ دپان، ژےٚ نِشن علم الیقین، عین الیقین۔ ؤنِو سٲری، یا نبی، ژےٚ نِشن علم الیقین، عین الیقین۔ یا نبی، حق الیقینس بول۔ یا نبی، حق الیقین۔ یِم کٔژ آیہِ وۄنۍ؟ علم الیقین، عین الیقین، حق الیقین۔ چھُ ترٛےٚ چیٖز۔ علم گوٚو کانٛہہ چیٖز زانُن۔ عین الیقین گوٚو پتہٕ وٕچھُن۔ تہٕ حق ال گوٚو پتہٕ امِچ حقیٖقت زانٕنۍ۔ یِم چھِ ترٛےٚ علم، یہِ چھِ اہم۔ اگر بہٕ وۄنۍ وَنہٕ ماچھ چھُ موٚدُر، سارنٕے گوٚو علم، اَہن سا ماچھ چھُ آسان۔ مولوی صٲبَس اوس ووٚنمُت، تٔمۍ ووٚن ماچھ چھُ، اَتھ چھِ وَنان علم کَرُن حٲصِل، کٔر نا زان حٲصِل، مگر وٕچھمُت چھُ۔ پگاہ ووٚن کٲنٛسہِ ماچھ، یہِ تھوٚو برونٛٹھ کَنہِ۔ ہے، راتھ ٲسۍ تۄہہِ بوزان ماچھ چھُ موٚدُر، یہِ کیٛاہ سا گوٚو ماچھ؟ وۄنۍ کیٛاہ گوٚو حٲصِل؟ عین الیقین۔ وٕچھ نا أچھو۔ راتھ کیٛاہ بوزان؟ علم الیقین۔ آز کیٛاہ وٕچھ؟ مگر وٕنہِ چھَنہٕ پتہ یہِ موٚدُر کیُتھ کیٛاہ چھُ آسان۔ وۄنۍ ترٛٲو اَتھ منٛز اَسہِ انٛگٕے یا چمچہٕ، بڑٕ ہنا تُج، یہِ ترٛٲو زیٚوِ پٮ۪ٹھ، اَسہِ وٕچھ وۄنۍ اَمیُک مَزٕ۔ یہِ گوٚو حق الیقین۔ آیہِ وۄنۍ کَتھ سمجھ؟ یِمن سٲری علم چھِ حٲصِل کٔمِس؟ نبیَس۔ تہٕ پتہٕ میلیو یہِ باقین اتے رژھا رژھا۔ شاباش، شاباش، سارنٕے میلیو پتہٕ اتے۔ صحابین میلیو، اہلِ بیتن میلیو، اولیاہن میلیو، عالمن میلیو، محدثن میلیو، مجتہدینن میلیو، مجددینن میلیو، فقیہن میلیو، محررن میلیو، ییٚمِس یہِ میلیو، یہِ میلیو از دربارِ محمد۔ تہٕ دستگیٖر صٲبس تہِ میلیو اتے۔ اکھ شعر بوٗزِو، تٔمۍ کوٚر پانے اعتراف، دوٚپُن، وجدی وعبد القادر المشہور اسمی، وجدی صاحب عین الکمال۔ دوٚپُن، مےٚ چھُ ناو عبد القادر۔ بڑِ ؤنِو، مےٚ چھُ ناو، مگر وجدی صاحب العین الکمال۔ دوٚپُن، یُس مےٚ جد چھُ نا جد، سُہ چھُنہٕ کمال کینٛہہ، سُہ چھُ عینِ کمال۔ سُہ چھُنہٕ کمال کینٛہہ، سُہ چھُ دپان کمال کیٛاہ گوٚو تہٕ عینِ کمال کیٛاہ گوٚو؟ کمال گوٚو کٲنٛسہِ تہِ میلیو کمال، مگر دپان عینِ کمال گوٚو کمالس تہِ چھُ کمال، اندے کمال سۭتۍ میلیومُت۔ یہِ چھُ عبدالقادر جیلانی دپان، وعبد القادر المشہور اسمی وجدی صاحب، وۄنۍ دپان میون پیٖر، چون پیٖر، دپان یہِ کینٛژھا مےٚ کمال چھُ، یہِ چھُم در دربارِ محمد رسول اللہ۔ وۄنۍ دپُس کمال کیٛاہ چھُ؟ وۄنۍ دپُس کمال کیٛاہ چھُ؟ دپان چھُ، ولو القیت سری فوق میت لقام بقدرت المولا تعالی۔ یُس مےٚ راز چھُ أنٛدرٕ کَنۍ علم بٔرِتھ، یُس مےٚ پننِس جدِ امجد سٕنٛدِ وساطتہٕ میلیومُت چھُ، دپان چھُ، اگر بہٕ یہِ مۄردس پٮ۪ٹھ ترٛاوٕ، لقام، یہِ مۄردٕ گژھِ تھوٚد ؤتھِتھ۔ اگر بہٕ نارس پٮ۪ٹھ ترٛاوٕ، نار گژھِ ژھٮ۪تہٕ۔ ییٚتہِ چھِوا سٲری؟ اگر بہٕ پہاڑن یہِ ترٛاوٕ، یہِ سیٖنُک راز، لخمدت بین الرمال، سیٚکہِ دانہٕ بنن ریزٕ، ریزٕ گژھن پہاڑ اگر بہٕ یِمن پٮ۪ٹھ ترٛاوٕ۔ یہِ کٔمِس کمال؟ مگر دپان میلیوم کتہِ؟ شاباش۔ وجدی صاحب العین۔ الغرض میانیو عزیزو، وۄنۍ یُس ژےٚ نِش علم الیقین، عین الیقین، یا نبی حق الیقین۔ درود شریف بوٗزِو گۄڈٕ برابر، بہٕ پرٕ پتہٕ اکھ شعر، بس زیادٕ ٹایم روٗد نہٕ وۄنۍ کینٛہہ۔ اللهم صل على سيدنا محمد مظهر مرآة الذات، مخزن المشاهدات، موصل العباد۔ اصل نقطہٕ اوس مےٚ درود پاک منٛز یِہوٚے پرُن تہٕ بہٕ گوس تھوڑا بہت وضاحت کرنس۔ موصل العباد، وصل، خبر ٲے پیٚوا یاد، وصل گوٚو رلُن۔ امے منٛز چھُ موصل درٛامُت، موصل گوٚو ملانے والا۔ موصل معنی وصل منٛز درٛاو موصل۔ دستگیر صٲب دپان، درود پاک بنن موصل العباد الی رب الارباب۔ تٔمِس نبیَس بنن درود یُس بندن چھُ رلاوان خدایس سۭتۍ۔ واہ، واہ، واہ۔ یُس بندن چھُ رلاوان۔ دستگیر صٲب تہِ دپان، وۄنۍ کَنہِ ذٔریعہٕ چھِ بندٕ رلان خدایس سۭتۍ؟ یُس وۄنۍ نبیَس سۭتۍ رلہِ، یُس وۄنۍ اَتے کنیکشن ژَٹہِ، ہاں؟ یُس وۄنۍ أمۍ سٕنٛدی دوٗری اختیار کرِ، اَندے محبت نِش، اَندے تہذیٖب نِش، اَندے ذِکرِ نِش، اَندے درود نِش، اَندے سلامہِ نِش۔ زیادٕ پہن چھِ سلامن پٮ۪ٹھے لڑایہِ ژور۔ مےٚ دوٚپ، فِکرِ چھُ تران اصل پٲٹھۍ۔ یُس سلامہِ پٮ۪ٹھ لڑٲے ژُلہِ، زانُن گژھِ تعلق چھُنہٕ۔ کیٛازِ سلام گوٚو تعلق۔ سلام چھِ کران تٔمِس، ییٚمِس سۭتۍ تعلق آسہِ۔ یہِ زانُن۔ ییٚمِس سۭتۍ تعلق چھُنہٕ، سلام چھِ آسان کران؟ نہ بڑِ وَن۔ ییٚمِس سۭتۍ تعلق چھُ ژھٮ۪نان، سلام چھِ آسان کران؟ بس پتہ چلا، یُس نہٕ نبیَس سلامٕے کرِ، تعلق کٹا ہوا۔ اوے دوٚپُے خدایَن، وسلموا تسلیما۔ سلام کوٚر نے زیادَے پہن تاکید۔ درودس ووٚن نے سمپل صلوا، درود پَر، مگر سلام ووٚن نے سلموا تسلیما، یعنی خوب اچھی طرح میرے نبی پہ سلام پڑھو، کیونکہ سلام سے ہی نبی کے ساتھ تعلق بنا رہے گا۔ ٹھیک چھا؟ موصل العباد الی رب الارباب۔ یِہوٚے نبی چھُ بندن رلاوان کٔمِس سۭتۍ؟ اوے ووٚن محدث بریلوین، دوٚپُن، بخدا خدا کا یہی ہے در، نہیں اور کوئی مفر مقر، جو وہاں سے ہو یہیں آ کے ہو، جو یہاں نہیں تو وہاں نہیں۔ وۄنۍ چھا یژھان أسۍ تہِ محبوب بنٕنۍ خدایہِ سٕنٛدۍ؟ اکہِ لٹہِ دیٖوا مےٚ سٲری جواب، تھوڑا سستی ترٲیِتھ اتھٕ نٮ۪بر کُن کٔڑِو، ؤنِو سٲری یا رسول اللہ۔ سٲری چھا وۄنۍ یژھان أسۍ تہِ گژھو وۄنۍ محبوب بنٕنۍ کٔمۍ سٕنٛدۍ؟ خداے چھُنہ ونان، تُہۍ اگر محبت کٔرِو، توٚتام چھُو تُہُنٛد محبت بیکار، رد، یوٚتام نہٕ بہٕ تۄہہِ محبت کرٕ۔ یِم کٔژ محبت چھِ وۄنۍ؟ بندن ہُنٛد محبت کٔمِس سۭتۍ؟ خۄداے سُنٛد۔ مگر رۄبن ووٚن نہٕ سیوٚدُے، "إن كنتم تحبون الله يحببكم الله"۔ تُہۍ کٔرِو خۄدایس محبت، خۄدا کَرِ تۄہہِ نہ۔ تٔمۍ دوٚپ، دوٚپُن، یِمن دۄن محبتن رلاون وول یُس اکھ ذات چھُ منٛزس۔ دۄن محبتن پانہٕ ؤنۍ میُل کرن واجِنۍ ذات۔ سۄ ذات۔ تتھ مُتعلق رب العالمین فرماوان، "قل إن كنتم تحبون الله فاتبعوني يحببكم الله"۔ اے نبی، یِمن دپ، اگر تۄہہِ دعویٰ چھُو محبت کٔمِس سۭتۍ، توٚتام چھُو نہٕ یہِ محبت قابلِ قبوٗل کینٛہہ۔ فاتبعوني، پتہٕ پتہٕ پٔکِو ادبہٕ سان، محبت سان، احترام سان، عزت سان جناب محمد رسول اللہ۔ فاتبعوني۔ امہِ پتہٕ کیٛاہ میلوٕ تۄہہِ؟ يحببكم الله۔ آے ہاے۔ ییٚلہِ حضوٗرس دامنس تھپھ کٔرِتھ مےٚ نِش وٲتِو، يحببكم الله، رۄب چھُ دپان، بہٕ بناوتھ پنُن محبوب۔ ژھۄٹٮ۪ن لفظن منٛز چھُ یہِ ونان، یی وہ دانائے سبل، ختم رسل، مولائے کل، جس نے غبار راہ کو بخشا فروغ وادی سینا۔ دپان چھِ یِم ذرٕ جُڑے نبی صٲبنٮ۪ن نعلینِ شریفن سۭتۍ، یِمو ذرو تعلق بنوو نبی کریمس سۭتۍ، تِمن ذرن میلیو کوہِ طورُک مقام۔ مگر کَنہِ برکت؟ نبی سٕنٛدِ نسبت کہِ برکت۔ یی ووٚنُے محدث بریلوین، دوٚپُن، تیرے قدموں میں جو ہے غیر کا منہ کیا دیکھے، کون نظروں میں چڑھے دیکھ کے تلوہ تیرا۔ اے نبی، یُس چانٮ۪ن قدمن تل آو، تٔمِس چھَنہٕ بدل کُنہِ جایہِ گژھنٕچ پتہٕ ضروٗرت۔ کی محمد سے وفا تو نے کی محمد سے۔ ییٚلہِ نبیَس کَرٮ۪کھ وفا، ییٚلہِ نبیَس کَرٮ۪کھ محبت، ییٚلہِ نبی علیہ السلامس تعظیٖم کَرٮ۪کھ، ییٚلہِ حضوٗرن ہٕنٛز ذِکر کَرٮ۪کھ، ییٚلہِ نبی سٕنٛز اطاعت کَرٮ۪کھ، ییٚلہِ نبیَس ادب کَرٮ۪کھ، ییٚلہِ نبی صٲبنِس دیٖنس سۭتۍ جُڑٮ۪کھ۔ بمصطفیٰ برساں خویش را کہ دیں ہم اوست۔ اقبالن کیٛاہ ووٚنُے؟ پنُن پان واتناو نبیَس نِش۔ دیں ہم اوست۔ سورُے چھُ یِہوٚے۔ دیٖن چھُے نہٕ بدل کینٛہہ، دیٖن چھُے نبی۔ بمصطفیٰ برساں خویش را کہ دیں ہم اوست، اگر بہ او نرسیدی تمام بولہبی است۔ پنُن پان واتناو نبیَس نِش۔ دیں ہم اوست، یِہوٚے چھُے دیٖن، یِہوٚے چھُے سورُے کینٛہہ۔ اگر بہ او نرسیدی تمام بولہبی است، اگر نبی پاکس سۭتۍ جُڑیوکھ نہٕ کینٛہہ، اگر تعلق بنیووُے نہٕ، ادب کوٚرُتھ نہٕ، تعظیٖم کوٚرُتھ نہٕ، محبت کوٚرُتھ نہٕ، عشق کوٚرُتھ نہٕ، احترام نبیَس تہٕ نبی صٲبنٮ۪ن چیٖزن کوٚرُتھ نہٕ کینٛہہ، سمجھ لینا، ابو لہبس تہٕ ژےٚ درمیان چھے نہٕ کٕہٕنۍ فرق۔ تہٕ جامی صٲبُن اکھ شعر پرو، ژیر ما گوٚو أسۍ؟ نہ محبتن ؤنِو۔ جامی صٲب تہِ دِوان کلامس منٛز اُکنُے تصوف۔ دپان چھُس، یا رسول ابطحی با سلام روضۃ۔ یہِ چھُ جامی صٲب۔ میانہِ نبی، میانہِ سلامتی ہُنٛد دروازٕ چھُ چون روضہ پاک۔ میانہِ سلامتی ہُنٛد دروازٕ چھُ، یا رسول ابطحی با سلام روضۃ۔ یہِ چھُ مقبوٗل نعت خوان۔ یہِ چھُنہٕ بدل کینٛہہ۔ یہِ چھُ سُہ نعت خوان ییٚمِس نبی کریٖمن 270 لٹہِ روضہ پاک منٛز ووٚن، یُن تہِ چھُے مُبارک، نیرُن تہِ چھُے مُبارک۔ 270 مرتبہٕ ووٚن نبی پاکن روضہ پاک۔ یہِ چھُ واریاہن کِتابن منٛز واقع یہِ چیٖز۔ یہِ اکھ جماعت چھےٚ نا، تِمن کیٛاہ وَنان چھِ؟ اللہ والے کیٛاہ تام دَپان؟ أسۍ کیٛاہ چھِ تِم؟ یا تبلیغی۔ تِم چھِ سۄ کِتاب وِتاب نَژناوان آسان سۭتۍ، تَتھ کیٛاہ چھِ؟ فضائل اعمال۔ تَتھ منٛز چھُ چیپٹر اَکھ فضائل مدینہ۔ تٔتھۍ منٛز چھُ یہِ واقعہ لیکھِتھ۔ خبر تِم چھا یہِ ورُق پَران کِنہٕ تہِ چھُ خۄدٕے زانان۔ أتھۍ منٛز چھُ یہِ واقعہ لیکھِتھ، دَپان، 270 لَٹہِ گوٚو مولانا جامی روضہ پاکَس پٮ۪ٹھ۔ کٔژِ لَٹہِ؟ ہر مرتبہٕ اوسُس نبی دَپان، چون گژھُن تہِ مُبارک، چون یُن تہِ مُبارک۔ دَپان جامی صٲب اوس نہٕ توٚتام روضے پاک پٮ۪ٹھ اورٕ یورٕ ہیٹان، ییٚلہِ أمِس آواز ٲس یِوان، اَدٕ اوس نیران۔ پتہٕ ٲسۍ دَپان لُکھ، "ژٕ کیٛازِ نہٕ نیران گۄڈٕ؟" دَپان، "تُہۍ چھِو یِوان تہِ پانَے نیران تہِ، مےٚ چھُ نبی بُلاوان تہِ تہٕ رۄخصت تہِ کران۔" أمۍ سُنٛدُے کلام چھُ۔ اقبال صٲب چھُ لیکھان أمِس مُتعلِق، دَپان اقبال صٲب علیہ رحمہ، ڈاکٹر اقبال بوٚڑ شاعر، شاعرِ مشرق۔ أمِس سوٗز پنٕنۍ دوستن أکۍ خط۔ کیٛاہ اوسُس لیکھُن خطس منٛز، خٲر خبر وغیرہ۔ پتہٕ لیوٚکھنس سۭتۍ نعتِ شریٖفہ اکھ تہِ۔ دوٚپُن، "حضوٗر، یہِ حض چھُ مےٚ پانے بنوومُت یہِ نعت۔" اقبال صٲبن پوٚر خط، خطس لیوٚکھُن جواب، دوٚپنس، "نہ، خط پڑھا، مجھے آپ کے حالات سب معلوم ہو گئے، سب حال چال میں نے پڑھ لیا، بڑی خوشی ہو گئی، لیکن زبردست خوشی مجھے ہوئی تب جب آپ کی میں نے نعت پڑھی۔ مبارک ہو، آپ بھی نعت خواں بنے ہو، لیکن میری گزارش ہے۔" یہِ چھُس واپس لیکھان اقبال صٲب، "نعت لکھنا اچھا ہے، محبت رسول کی علامت ہے، لیکن میری گزارش ہے، اگر کبھی خود نعت پڑھنے کا شوق ہو جائے تو مولانا جامی کی پڑھا کرو، مولانا جامی کی پڑھا کرو۔" یہِ چھُ شاعرِ مشرق کی شخصیت۔ پٔرِوا اکھ شعر احمد تہِ، دَپان چھُ، یا رسول ابطحی باب سلام روضت، یا رسول ابطحی باب سلام روضت، قبلۂ من، کعبۂ من، دین من، ایمان من، قبلۂ من، کعبۂ من، دین من۔ دَپان چھُس، میانہِ نبی، چون روضے پاک، یِہوٚے چھُ مےٚ سلامتی ہُنٛد دروازٕ۔ سلامتی ہُنٛد دروازَے ہوت نہٕ کینٛہہ، قبلۂ من، کعبۂ من، دین من۔ یِہوٚے روضے پاک چھُ مےٚ قبلہٕ تہِ، کعبہٕ تہِ، دیٖن تہِ تہٕ ایمان۔ پٔرۍ پٔرۍ لیکھۍ زِ ہے تس۔ اے وَنے بس أسۍ لگ بگ یِہوٚے تھاوُن یاد، یِہوٚے سمجھُن۔ أتی یی سورُے سمجھ۔ ہُشار روزٮ۪م بقایات۔ اکھ، الفن میمون در جہاں، الفن میمون کر میم نئی، الف چے زان کر میٖم نئی۔ تیا، الفن اوٚن میٖم، میٖمن کٔر تمہِ الفٕچی خداے سٕنٛز زان۔ وۄنۍ کیٛاہ پزِ اسہِ کرُن تیٚلہِ میٖمس؟ ییٚلہِ أمی أسۍ خدا پرٛزنٲوۍ، سورُے کینٛہہ دیُت أمی، قرآن، ایمان، رحمان، سب کچھ وہی سے ملا۔ تیٚلہِ کیٛاہ پزِ اسہِ کرُن؟ میٖمس لولا أسی برن۔ بٔرِوا سٲری، بٔرِو یا رسول اللہ۔ میٖلاد مناوان، درود پران، مجلس مناوان، نعت پران، مجالس منعقد کران، وتہٕ سجاوان، ڈیرِ گنڈان۔ نبی صٲبنہِ لولہٕ، لولا میٖمس، بڑِ بڑِ لولا میٖمس أسی برو، مولوٗدِ آ سرور پرو، مولوٗدِ آ سر۔ اللہ اللہ، میانیو عزیزو، میانیو بزرگو، وۄنۍ کیٛاہ چھُے رۄب دپان، اگر میون محبوب ژےٚ بنُن چھُے، ژےٚ کٔمِس سۭتۍ چھُے وۄنۍ جُڑُن؟ رسولِ خدایس سۭتۍ۔ فاتبعونی یحببکم اللہ، چون مقام تہِ گژھِ بلند۔ تہٕ اقبال صٲبن کوٚر نچوڑ بیان، دوٚپُن، کی محمد سے وفا کر نبیس ہر لحاظ۔ اول کرُس ادب، محبت، تعظیم، یِم چھِ بُنیاد، امہِ بغٲر اندی نہٕ۔ دوٚیِم پال نبی سٕنٛز سُنت۔ ٹھیٖک چھا؟ نبی سٕنٛز تعلیٖم۔ قرآنن دیُتُے أمۍ سُنٛد معیار، دوٚپنَے، محبوب بنُن چھُے، نبیَس سۭتۍ چھُے جُڑُن۔ ییٚلہِ جُڑکھ، اَمہِ پتہٕ کُس تعلق گژھی پننِس محبوبس سۭتۍ وۄنۍ آسُن؟ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ بس۔ یہِ چھُے ماننُک تقاضہٕ۔ یہِ چھے غلٲمی ہٕنٛز حق ادٲیی۔ یہِ چھُے ماننُک حق ادا کرُن۔ اگر ژٕ ونان چھُکھ، مےٚ مون نبی، بوز تیٚلہِ۔ وما آتاکم الرسول فخذوہ۔ یہِ رسول دی تہِ رٹ۔ وما نہاکم عنہ فانتہوا۔ ییٚمہِ نِش رسول نبی پتھ روز، امہِ نِش روز پتھ۔ یہِ چھُے ماننُک معیار۔ صرف زیٚوِ سۭتی ہوت ونُن، بہٕ چھُسن نبی مانان، ایسا نہیں۔ گۄڈٕنِچ کیٛاہ کَرٮ۪س؟ محبت۔ ؤنِو سا۔ حد کھۄتہٕ زیادٕ۔ تعظیٖم۔ اَمہِ بغٲر چلی نہٕ کانٛہہ عمل۔ الحمدللہ، ییٚلہِ زن یِم زٕ چیٖز ژےٚ منٛز آیہِ، وۄنۍ چھُے نبی دپان، وۄنۍ کر، پَر نٮ۪ماز۔ شاباش۔ پَر نٮ۪ماز۔ میانٮ۪ن چشمن ہٕنٛز ٹھنڈک چھے نٮ۪ماز۔ وۄنۍ چھِ نبی سٕنٛز سنت پالٕنۍ۔ میٲنۍ نبیَن فرموو، ییٚمۍ میٲنِس سنتس سۭتۍ کوٚر محبت، تٔمۍ کوٚر مےٚ سۭتۍ محبت۔ یی چھُنہ مانُن؟ ییٚمۍ میٲنِس سنتس سۭتۍ کوٚر محبت، تٔمۍ کوٚر۔ ومن احبنی، وۄنۍ ییٚمۍ مےٚ سۭتۍ کوٚر محبت، کان رفیقی فی الجنہ، سُہ آسہِ جنتس منٛز مےٚ سۭتۍ یوٗتاہ نزدیٖک۔ لہذا موجود زمانس منٛز بدعقیدگی نِش تہِ پنُن پان بچاوُن تہٕ بدعملی نِش تہِ بچاوُن۔ چھُ دۄشوے چیٖز، بدعقیدگی تہِ تہٕ بدعملی تہِ۔ بے حیٲیی، شراب، منشیات۔ أسۍ چھِنہ نبیَن یِمو نِش گۄڈَے رُکٲومٕتۍ؟ یہِ نبی دی تہِ رَٹ، ییٚمہِ نِش رُکایہِ۔ حضورو فرموو، "من تشبہ بقوم فہو منہم۔" یُس یتھ قومس سۭتۍ مشابہت کرِ، سُہ وۄتھِ قیامتٕکۍ دۄہ تِمنٕے سۭتۍ۔ پنُن حُلیہِ مہٕ بدلاو کینٛہہ۔ حُلیہِ تھاو نبی سُنٛد حُلیہِ۔ پنُن شکل و صوٗرت مہٕ بناو غٲرن ہٕنٛز کینٛہہ۔ ژےٚ چھُے رہبر تہٕ رہنما محمد رسول اللہ۔ پننٮ۪ن خاندرن منٛز مہٕ تھاو غٲرن ہُنٛد رنٛگ کینٛہہ۔ ژےٚ گژھی نبی سٕنٛدِ تعلیٖمہِ ہُنٛد رنٛگ آسُن۔ ییٚتہِ چھِوا سٲری توجہ کٔرِتھ؟ پننٮ۪ن بچن دِیِو تعلیٖم بہتر۔ اگر اللہ تعالیٰ بچٲیِن، بچن غلط تعلیٖم چھو لگان، از چھُو نشٕکۍ عٲدی بچہِ گژھان۔ اتھ سٲرسٕے چھُ اکوے حل یُس مےٚ ٲدۍ پٮ۪ٹھ بیان کوٚر، سُہ گوٚو صحیح تعلق بناوُن پننِس رسول کریٖمس سۭتۍ۔ اتھ گاشس سۭتۍ ییٚلہِ جُڑو، تمام انہِ گوٚٹ گژھِ پانے ختم، تمام بُرٲیی گژھن پانے ختم۔ مگر ییٚلہِ حقیٖقی دِلس منٛز بساوہون محمد الرسول، دوٚپُس، قربان لٔگۍ پاے نازن میٲنۍ جوانی، ٹاٹھۍ نبی قربان۔ میٲنۍ جوان، امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوانی۔ ٹاٹھۍ نبی، امہِ مایہِ چانہِ راتھ دۄہ چھُس نالہٕ دِوان۔ دوٚپُس، چھُ مال و دولت، جاہ و حشمت، نعت پرٕنۍ چٲنۍ۔ ٹاٹھۍ نبی، چھُ مال و جاہ و حشمت، نعت پرٕنۍ چٲنۍ۔ یوٚدوَے مےٚ منظوٗر تھاوِ ہمساے، چھم مےٚ سُلطان قربان لٔگۍ نَے پاے نازن۔ پروردگار عالمینا، اسہِ کر اصل ہدایت۔ صوت الاولیاء جموں و کشمیر چھِ امچی تۄہہِ باوتھ وِزِ وِزِ کران۔ پننِس نبیَس سۭتۍ جُڑِو، نبیَس سۭتۍ جُڑنہٕ خٲطرٕ رٔٹِو پننٮ۪ن اولیاء کرامن ہٕنٛز وتھ۔ یِہوٚے وتھ واتناوِوٕ منزلس، یِہوٚے جوڑِوٕ نبیَس سۭتۍ، نبی جوڑِوٕ خدایس سۭتۍ۔ یِہوٚے چھُ قرآنٕچ وتھ، یِہوٚے چھِ حدیثن ہٕنٛز وتھ، یِہوٚے چھِ اسلامٕچ وتھ، یِہوٚے چھِ اہل سنت، یِہوٚے چھُ حقیٖقی۔ اتھ پٮ۪ٹھ روٗزِو کاربند۔